السلام علیکم سامعین، بیٚیہِ اَکہِ لَٹہِ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ خۄش آمدید سٲنِس پروگرامَس اندر، ییٚمہِ پروگرامُک ناو چھُ دِلشاد۔ سامعین، أسۍ چھِ اکھ چینل اکھ پکناوان یوٗٹیوٗبَس پٮ۪ٹھ، دِلشاد کشمیٖری۔ تٔتھۍ سلسلس منٛز چھِ أسۍ آز آمٕتۍ بیٚیِس أکِس مہمانَس نِش۔ یِہُنٛد تعارُف چھُ وارثی محمد اقبال خان صٲب۔ أسۍ کرو یِمن سۭتۍ کتھ باتھ، وٕچھو یِم کیٛاہ فرماین حظ۔ السلام علیکم حظ۔ وعلیکم السلام، وعلیکم السلام۔ کیٛاہ حظ چھُو تۄہہِ ناو حظ؟ مےٚ حظ ناو محمد اقبال۔ محمد اقبال۔ محمد اقبال کیٛاہ؟ وارثی محمد اقبال خان۔ کتہِ حظ چھُو تُہۍ بسان حظ؟ أسۍ چھِ روزان یَتھ چیٖنی چوک علاقس منٛز، اسلام آباد۔ اہن حظ۔ آ۔ زامٕتۍ کتھ سنس منٛز چھُو حظ؟ تۄہہِ ما چھُو یاد حظ کینٛہہ؟ نہ حظ، وۄنۍ کیٛاہ وَنَے ژےٚ بہٕ ڈیٹ آف بٔرٕتھ، 50، 55 آسہِ ہا سنہٕ۔ اہن۔ 1950، 55 یُتھُے ہیوٗ آسہِ ہا سنہٕ۔ ابتدٲیی تعلیٖم کتہِ چھُو حٲصِل کٔرمٕژ؟ بس اسلام آبادس منٛزٕے۔ تہٕ بحیثیتِ پتہٕ لوٚگُس بہٕ 74 منٛز بحیثیتِ ٹیٖچر حظ۔ اہن حظ۔ تہٕ 32 ؤری، 35 ؤری کٔر سٔروِس تہِ۔ جناب۔ تہٕ تَمہِ پَتہٕ چھِ أسۍ وۄنۍ حظ رِٹایر۔ یعنی کہِ وٕنکیٚس چھِو تُہۍ رِٹایر ٹیٖچر؟ وٕنکیٚس چھِ أسۍ رِٹایر ٹیٖچر، آ۔ اہن حظ۔ تہٕ مگر چھِ اَتھ وارثیتَس سۭتۍ تھاوان تعلُق۔ اہن حظ۔ بہٕ آسہٕ ہا تَتہِ رحیٖم صٲب، تِکیٛازِ تِمٕے ٲسۍ اَسہِ پیٖرِ کٲمِل۔ کیٛاہ حظ گوٚو حظ وارثی، کیٛاہ گوٚو؟ اگر أکِس عام لہجس منٛز وَنو حظ، کیٛاہ حظ گوٚو وارثی حظ؟ اگر عام لہجس منٛز أسۍ لُکن کرو کوٗشِش سمجھاونٕچ، یہِ وارثی کیٛاہ گوٚو حظ؟ آ، صحیح، صحیح۔ وٕچھ حظ، دیٖن چھُ اَکوے، مذہب چھُ اَکوے، اہن حظ۔ کلمہٕ چھُ اَکوے۔ جناب۔ یِمن چھَنہٕ فرقا کینٛہہ۔ چوٗنٛکہِ اَمہِ پَتَن یُس تابعیٖن، تبع تابعیٖن یِم زَن یور آیہِ، اہن حظ۔ اَسہِ پیٚیہِ تِہُنٛد پَتہٕ پَکُن تِمَن سۭتۍ۔ لہذا کٔرِتھ تَمہِ پَتَن گٔے وارِد سلسلہٕ۔ اہن حظ۔ جناب حضرت غوث الاعظم دستگیٖر سٕنٛدِ پٮ۪ٹھ گوٚو سلسلہٕ جٲری، قادریہ سلسلہٕ، اہن حظ۔ پَتہٕ گوٚو چشتیہ سلسلہٕ۔ اہن حظ۔ یِتھَے کٔنۍ آیہِ سلسلہٕ واریاہ۔ یِمنٕے سلسلن منٛز چھُ وارثی تہِ اکھ، یہِ چھُنہٕ بیسِکلی سلسلہٕ حظ کینٛہہ۔ اہن حظ۔ یَتھ چھِ وَنان مشرب۔ مشرب گوٚو، مشرب میٖن؟ مشرب گوٚو کھیٛاوُن، چاوُن، اہن حظ۔ شیٚراوُن، پٲراوُن، یہِ چھُ وارثیتُک مشرب چھُ یی۔ کانٛہہ اِنسان بۄنہٕ تُلُن، بُلند تریٖن مُقامس پٮ۪ٹھ واتناوُن۔ واتناوُن۔ محبتٕچ تعلیٖم چھِ وارثیت، یہِ مشربہٕ چھِ محبتٕچ تعلیٖم۔ چوٗنٛکہِ جناب حضرت وارث پاک اعظم اللہ ذکرہ، تِہُنٛد مادری پدری حسب نسب چھُ رلان محمد رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ۔ یِتھ کٔنۍ زن دستگیٖر صٲبُن رلان چھُ، کٲنٛسہِ تہِ ؤلی کٲمِل یِم زن دُنیاہس اندر آیہِ، غوث آیہِ، یِہُنٛد نسب، اہن حظ، رسول اللہ صلی اللہ علیہ وسلم رلیو، یِم چھِ ہٮ۪کان، یِہُنٛد سلسلہٕ چھُ ہٮ۪کان جٲری، اہن حظ، گٔژھِتھ مادری پدری۔ مگر أسۍ چھِ دَپان کہِ یہِ ہسا چھُ وارثیہ یُس سلسلہٕ چھُ، یہِ چھُ بیسِکلی مشرب۔ مشربس منٛز چھُ یہِ کہِ ییٚتہِ یی لۄکُٹ، یی بوٚڑ، یی ادنا آسہِ، اعلیٰ آسہِ، اہن حظ۔ ژوٗر آسہِ، بدماش آسہِ، سٲد آسہِ۔ سٲد آسہِ، ہر کٲنٛسہِ چھِ اَتہِ جاے، بلا مذہب ملت۔ یَتھ چھُنہٕ پابندی نہ سا مُسلمانٕے یوت گژھِ آسُن۔ اہن حظ۔ وارثیہ سلسلس یَتھ دلیٖلہِ منٛز مشربس منٛز چھُ سرکار وارث پاکو فرموو کہِ اچھے اچھے تمہارے، خراب خراب ہمارے۔ ہمارے۔ یہِ ووٚنُکھ یِمن مولوی صٲبن کُن۔ اہن حظ۔ مولوی صٲبن دوٚپُکھ، رٕتۍ رٕتۍ نیٖہُکھ تُہۍ، ؤلِو خراب خراب دِیِو أسۍ۔ تِکیٛازِ حُکُم چھُ خرابٕے شیرُن۔ اہن حظ۔ حُکُم چھُ خرابٕے شیرُن، رُت چھُ شیٖرتھٕے۔ اہن حظ، سُہ کیٛاہ شیرہون؟ شیٖرتھٕے حظ۔ لہذا کٔرِتھ چھُ یہِ سلسلہٕ آمُت جناب حضرت وارث پاک سٕنٛدِ پٮ۪ٹھ یہِ مشرب۔ اہن حظ۔ تہٕ اتھ مشربس منٛز گٔے پتہٕ ییٚتہِ کِتھ کٔنۍ گوٚو وارد کشمیٖرس منٛز۔ جناب رحمان صٲب رحمتہ اللہ علیہ، میٲنِس پیٖرٕ سُنٛد پیٖرِ کٲمِل، اہن حظ۔ تِم گٔے اور دیوا شریٖف، تتہِ سمکھُکھ تِمن پیٖر، اہن حظ۔ رہبر۔ چوٗنٛکہِ رحمان صٲبن ٲس ییٚتہِ صوٗفیتس سۭتۍ واریاہ تعلق دٲری تھٲومٕژ تہٕ تِم ٲسۍ صوٗفیتس منٛز ییٚتہِ بڑٕ سرفراز تہِ گٔمٕتۍ۔ اہن حظ، یِتھ پٲٹھۍ حظ وننہٕ چھُ یِوان حظ، بوزنہٕ پٲٹھۍ چھُ یِوان، تہٕ اتھ پٮ۪ٹھ اسہِ چھُنہٕ اتھ پٮ۪ٹھ پوٗرٕ نظر کینٛہہ، مگر بوزنہٕ پٲٹھۍ چھُ یِوان، یُس حظ رحمان صٲب چھُ اوسمُت حظ، أمِس چھُ فقیٖر اوسمُت علی محمد گِلکار حظ، ییٚمِس حظ کٲشِر پٲٹھۍ چھِ وَنان علی دٔسِل تہِ حظ۔ آ، آ، یہِ اتھ منٛز کۭژاہ سچٲیی چھِ حظ؟ نہ، یہِ چھُ صحیح، یہِ چھُ صحیح۔ اہن حظ۔ مےٚ ووٚن، پٔتمہِ چرخہٕ تہِ ٲسۍ آمٕتۍ، مےٚ نثار صٲب اوس آمُت یور۔ اہن حظ۔ تٔمِس تہِ ووٚن مےٚ، تٔمۍ تہِ کوٚر یہِ سوال مےٚ، مےٚ دوٚپُس، ہے، رحمان صٲبَس اوس، رحیٖم صٲب، أمِس ٲس رحمان صٲبَس کَتھ گۄڈَے بٲیِتھ۔ اہن حظ۔ تٔمِس تہِ ٲسۍ وَنان، کیٛاہ، اَبٕلۍ کھار چھُ أمِس وَنان، گٲو کٔدلُک چھُ اوسمُت شاید سُہ روزَن وول اوسمُت۔ تٔمۍ چھِ تٔمِس کَتھ ؤنمٕژ۔ یہِ کٔمِس مگر چھَنہٕ کَتھ حظ ؤنمٕژ؟ رحمان صٲبَس۔ رحمان صٲبَس۔ رحمان صٲبَس چھَنہٕ کَتھ ذہنَس منٛز آمٕژ سَمٕجھ کینٛہہ حظ۔ پَتہٕ ییٚلہِ دور وۄستہٕ علیُن آو، اہن حظ۔ وۄستہٕ علیَس نِش گوٚو یہِ، دوٚپنَس، ہے، مےٚ تہِ وَن سا کَتھ۔ مےٚ کَر سا تربیت۔ اہن حظ۔ دوٚپُس، ہے، بہٕ ہسا وَنے۔ تہٕ بہرحال ؤننَس۔ اہن حظ۔ یہِ ووٚتھُس، دوٚپنَس، نہ حظ، مےٚ ٲس یہِ پَتہٕے۔ اہن حظ۔ یہِ اوس مےٚ پَتہٕے۔ خبرٕے۔ تہٕ مگر دوٚپمَس، ہے، ژےٚ اوسُے خبر، مگر زۄن نہ اوسُے نہٕ کینٛہہ، مےٚ واتنووُے زۄن۔ زۄن۔ یہِ چھُ صحیح، یِمَے چھِ کَتھٕ۔ یہِ چھُس کٲشِر پٲٹھۍ دٔسِل صٲبَن ووٚنمُت۔ یہِ چھُ دٔسِل صٲبَن أمِس ووٚنمُت، مےٚ واتنووُے ژےٚ وۄنۍ زۄن، ژےٚ نہ سا ٲسٕے خبر کینٛہہ۔ بہرحال، شرفِ بیعت ٲس گٔمٕژ، اہن حظ۔ پیٖر اوس سپدیومُت، من تعلم حرفا فہو مولا۔ اگر کٲنٛسہِ نِش اَکُے حرف بوزو، اہن حظ۔ سُہ چھُ مولا سپدان۔ لہذا کٔرِتھ اوس وۄستہٕ علی یِمن تہذیٖب بحیثیتِ مرشد أمِس کرُن سٮ۪ٹھاہ ضروٗری۔ تہٕ کوٚرُن پتہٕ ییٚمہِ ساتہٕ یہِ واریاہس کالس پوٚک اتھ سۭتۍ، وۄنۍ ییٚمہِ ساتہٕ أمِس زۄن بیدار گوٚو امہِ کتھِ ہُنٛد۔ اہن حظ۔ امہِ پتہٕ کٔرٕن کٲم، أمِس گوٚو نہٕ دِل مطمئن۔ کینٛہہ حظ۔ دوٚپُن، نہ، کیٛاہ تام چھُ تڑپ تہٕ تجسس گژھِ آسٕنۍ ہمیشہِ اِنسانس۔ اِنسان گژھِ نہٕ زانٛہہ بس کرُن کُنہِ تہِ مقامس پٮ۪ٹھ وٲتِتھ، تِکیازِ یتھ چھُ تٔمۍ سٕنٛدٮ۪ن حدن چھُنہٕ کٕہٕنۍ تہِ حد۔ اہن حظ، چھُ لاحد حظ۔ یوٗت تہِ اِنسان اتھ منٛز سعی تہٕ کوٗشِش کرِ پکنس برونٛٹھ، تیوٗت چھُ اتھ، مےٚ باسان، اتھ چھنہٕ تھکھ جاے کُنہِ۔ اہن حظ۔ رحمان صٲبس تہِ چھِ ٲسمٕژ یِہوٚے کوٗشِش کہِ بہٕ گژھُس کینٛہہ بیٚیہِ تہِ کینٛہہ زانُن۔ اَمہِ علاوٕ تہِ کینٛہہ أتھۍ اثناہس منٛز ژھٲنٛڈۍ تٔمۍ واریاہ، پاکِستان کہِ ووت سُہ، لاہور ووت سُہ، اہن حظ۔ خواجہ فرید الدین شکر گنج آستانس پٮ۪ٹھ تہِ ووت سُہ۔ دوٚپُس، چون حصہٕ چھُنہٕ ییٚتہِ کینٛہہ۔ اہن حظ۔ اَمہِ پَتہٕ ووت سُہ اجمیٖر۔ اہن حظ۔ اجمیٖر پٮ۪ٹھ تہِ ووٚنہَس، چون حصہٕ چھُنہٕ ییٚتہِ کینٛہہ۔ کینٛہہ حظ۔ یہِ ووٚتھ یِمَن، دوٚپنَکھ، تیٚلہِ کوٚت گژھٕ بہٕ؟ اہن حظ۔ تیٚلہِ کوٚت؟ گژھٕ بہٕ؟ دوٚپنَکھ، چون حصہٕ چھُ اَوَدھ۔ اَوَدھ چھِ وَنان اَتھ فیض آبادَس، ویض آبادَس، بارہ بنکی سایڈَس، اہن حظ۔ اَتھ دیوے شریٖفَس، اَتھ چھِ وَنان اَوَدھ۔ اہن حظ۔ چوٗنٛکہِ یہِ ووت اور دیوے شریٖف، ژھوٚٹِس منٛز وَنہٕ بہٕ، یِمَن سَپُد اَتہِ تعارُف فقیٖرَس سۭتۍ۔ اہن حظ۔ تہٕ یِمو کٔر یِمَن سۭتۍ بیعت۔ تہٕ اَتی پٮ۪ٹھ آو پَتہٕ یہِ سلسلہ وارثیہ، یہِ مشربِ وارثیہ یور۔ یور حظ۔ یعنی اگر کٲشرِس لہجس منٛز وَنو، بانی چھِ تیٚلہِ رحمان صٲبٕے روٗدۍمٕتۍ کشمیٖرس منٛز وارثی۔ وارثیت واتناونس چھِ یِمٕے روٗدۍمٕتۍ بانی۔ تہٕ اتھ دوران ٲسۍ یِمن واریاہ، مطلب، طٲلب بنے یِمن پتہٕ واریاہ سٮ۪ٹھاہ۔ اتھ منٛز اوس یِمن سرینگرس منٛز اکھ طٲلب، جناب حضرت رحیٖم صٲب، یُس یِمن میون پیٖرِ کٲمِل چھُ۔ اہن حظ۔ تہٕ أمۍ کٔر سٮ۪ٹھاہ محنت مشقت۔ محنت مشقت کٔر ساروٕے برادری بایو تِمن۔ اہن حظ۔ مگر ییٚمۍ کٔر زیادٕ پہن محنت مشقت تہٕ یہِ گوٚو ہیوٚر پہن تہٕ أمۍ لوگ کینٛہہ سۄکھن آرٲیی تہِ کرٕنۍ۔ کرٕنۍ حظ۔ سۄکھن آرٲیی ییٚلہِ أمۍ کٔر تہٕ فقیٖرن دیُت تٔمِس پتہٕ خطِ ارشاد، دوٚپنس، "نیر سا، پکناو سا ژٕ یہِ بازر۔" اہن حظ۔ تہٕ درٛاو پتہٕ رحیٖم صٲب رحمتہ اللہ علیہ یتھ بازرس اندر تہٕ پکنووُکھ یہِ وارثیتُک یہِ سلسلہٕ برونٛٹھ برونٛٹھ۔ تہٕ یہِ گوٚو پکان، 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 پکان تہٕ چھُ پکان وُنہِ تہِ، انشاء اللہ الرحمن روزِ پکان، پکان تہٕ ہُرٮ۪ر گژھٮ۪س دۄہ کھۄتہٕ دۄہ گژھُن۔ اَسہِ ؤنۍ تو حظ خان صٲب تُہۍ اکھ چیٖز کتھ حظ، تۄہہِ اوسا گۄڈٕ پٮ۪ٹھے شوق حظ امہِ فہمُک، امہِ حسابُک کرنُک کٲشِر پٲٹھۍ؟ اگر أسۍ عام لہجس منٛز ونو، کٲنٛسہِ چھُ آسان گۄڈٕ پٮ۪ٹھے زیٖر حظ، کٲنٛسہِ چھُ آسان نٮ۪مازن کُن، کٲنٛسہِ چھُ آسان بدل کُنہِ چیٖزن کُن حظ۔ تۄہہِ اوسا گۄڈٕ پٮ۪ٹھے زیٖر حظ، بہٕ کرٕ ہا برونٛٹھ کُن، کرٕ ہا بہٕ فقیٖر، بہٕ گژھٕ ہا کٲنٛسہِ نِش یُس مےٚ وَتھ ہایہِ ہا، یُس مےٚ کینٛہہ سمجھایہِ ہا؟ وٕچھِو، بہٕ وَنو تۄہہِ اَکھ کَتھ، اِنسانَس چھُنہٕ کٕہٕنۍ تہِ تعیُن آسان مےٚ سۭتۍ کُس ایپِسوڈ کر گژھِ۔ اہن حظ۔ اِنسان چھُ خبر کیٛاہ کیٛاہ تہِ سونٛچان، اہن حظ۔ مگر اُمیدٕ چھَنہٕ سارے برابر گژھان اِنسانَس کینٛہہ۔ چوٗنٛکہِ اِنسان چھُ ناقص العقل کُنہِ ساتہٕ آسان شُرۍ لٲزی منٛز، اہن حظ۔ أمِس چھُنہٕ فہم و فراست تیوٗت آسان کینٛہہ۔ اَتھ منٛز چھِ أمِس گۄناہ تہِ صٲدِر گژھان، اہن حظ۔ اَتھ منٛز چھُ یہِ غلطی تہِ کران، اہن حظ۔ جوٲنی ہُنٛد دور چھُ آسان۔ اہن حظ۔ أمِس کَتہِ چھِ آسان پَتہ پیٖر کیٛاہ گوٚو تہٕ فقیٖر کیٛاہ گوٚو تہٕ ہُہ کیٛاہ گوٚو؟ البتہ مےٚ اوس پنٛنٮ۪ن گَرَس منٛز ٲسۍ مےٚ پَنٕنۍ زِٹھۍ، پَنُن فادر اوس مےٚ غلام محمد خان صٲب۔ کَمہِ قٕسمُک ماحول اوس؟ نہ، تٔمِس اوس، میٲنِس فادرَس، تہٕ سُہ اوس وقتہٕ وقتہٕ وۄنۍ کران یِم گرِ پتہٕ کتھا باتھا، یہِ پیٖر کیٛاہ گوٚو، فقیٖر کیٛاہ گوٚو، ہُہ کیٛاہ گوٚو۔ کٲنٛسہِ فقیٖر سٕنٛز ٲسۍ تِم زبردست کران نقاب کُشٲیی، کیٛاہ دٔلیٖل ٲس تٔمۍ سٕنٛز، کیٛاہ مسلہٕ اوس۔ تہٕ یہِ اوسُس بہٕ أنٛدٕرۍ کِنۍ سۄمبراونٕے۔ بہرحال، وقت ووت مےٚ تہِ، بہٕ اوسُس تَمہِ دۄہ، یہِ اوس مےٚ خانٛدر وانٛدر حظ کرنَے۔ مُقدر چھُنہ آسان أکِس اِنسانَس یہِ۔ بیٚیہِ چھُ آسان یہِ، کیٛاہ وَنو اَتھ، یہِ چھُ مٲلکِ رحمان سُنٛد تہِ چھُ اَتھ منٛز بٔڑ عنایت۔ تہٕ بہٕ ووتُس اَتھ سلسلہ وارثیَس اندر گوس بہٕ پتہٕ دٲخل۔ کُس ہیوٗ سَن ہیوٗ اوس حظ؟ سَن کُس حظ اوس ییٚمہِ ساتہٕ تۄہہِ یہِ حظ اوس 77، 78 ہیوٗ۔ اہن حظ۔ 77، 78 ہیوٗ دوٚپمو نا مےٚ، مےٚ اوس خانٛدر حظ کرنَے۔ تَمہِ ساتہٕ اوس خانٛدر کرنَے۔ اَوا، اَوا۔ مےٚ ٲسۍ گٔمٕتۍ کَمٕے، 74 منٛز چھُس بہٕ نوکری لوٚگمُت۔ اہن حظ۔ 5-6 ؤری، 77 منٛز چھُ یہِ 78، 4 ؤری ٲسۍ گٔمٕتۍ یہِ ہسا یہِ کُل نوکری کران۔ تہٕ ییٚلہِ بہٕ أمِس سۭتۍ مُلاقات حظ گوٚو رحیٖم صٲبَس سۭتۍ۔ أمِس سۭتۍ کٔمۍ کرنٲوِو تۄہہِ تعارُف حظ؟ ییٚتی پننہِ برادٔری بٲے اوس اکھ مےٚ، تِم گُزرے وۄنۍ، تِمن اوس عبدالرشیٖد صٲب ناو، عبدالرشیٖد بٹ سرنل، سُہ اوس کلرک حظ ایجوکیشنس منٛز، اللہ تعالیٰ کٔرِنَس مغفرت۔ اَسہِ ٲس پنٕنۍ برادٔری اکھ، أسۍ ٲسۍ تِمن دۄہن حظ پکناوان تھیٹر۔ اہن حظ۔ تھیٹر، رایل تھیٹر، تِمن دۄہن اوس سُہ مشہوٗر، سُہ تِم تھیٹر قٕصہٕ ٲسۍ تِم تِمن دۄہن مشہوٗر۔ اہن حظ۔ تہٕ اَسہِ تہِ کوٚر لُبہِ لُباو اکھ کھڑا۔ اہن حظ۔ اَتھ منٛز اوس یہِ عبدالرشیٖد تہِ اَسہِ برادٔری بوے، یہِ تہِ اوس سینٹر ہاے سکوٗل ٹیٖچر، أسۍ تہِ ٲسۍ ٹیٖچرٕے، تہٕ یہِ اوس کلرک۔ اَسہِ کٔر پتہٕ پانہٕ ؤنۍ، مگر أمۍ سٕنٛدِس مامَس نِش اوس یِوان یہِ رحیٖم صٲب۔ اہن حظ، یہِ اوس یورٕ یِوان۔ آ، محمد صدیقس نِش۔ محمد صدیق اوس اسلام آبادس منٛز حظ رحیٖم صٲبس گۄڈٕنیُک طٲلب۔ طٲلب حظ۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ أمۍ وۄنۍ ٲشنا رشتہٕ دار سیٚدے اَتھ منٛز پنٕنۍ، تہٕ عبدالرشیٖد تہِ گوٚو اَتھ منٛز، أمۍ کوٚر مےٚ تہِ آفر۔ ژٕ تہِ دِ سا نظر۔ دوٚپُن، ہے، فقیٖرا چھُ یِوان یور، وَلہٕ سا ژٕ تہِ دِ نظر۔ تہٕ أمۍ سٕنٛدِ وساطت سۭتۍ گوس بہٕ تہِ تٔمِس اَتھ منٛز۔ تہٕ اللہ تعالیٰ کٔرِن تٔمِس تہِ مغفرت۔ آمین۔ بہٕ ترٛوونَس حظ رٕژِ وَتہِ پٮ۪ٹھ، تہٕ رُت بہار ہووُن مےٚ تہِ، پروردگار ہٲیِن أمِس تَتہِ تہِ رُت بہارٕے۔ آمین۔ اَدٕ کیٛاہ چھُس وٕنیُک تام حظ دِوان أتھۍ سۭتۍ قدمہ قدمہ۔ ییٚمہِ ساتہٕ تُہۍ رحیٖم صٲبَس نِش حظ گۄڈٕ گٔیوٕ حظ، گۄڈٕنیُک مُلاقات ییٚلہِ تُہُنٛد سپدیو رحیٖم صٲبَس سۭتۍ حظ، رحیٖم صٲبَن کیٛاہ ووٚنوٕ تۄہہِ حظ؟ وٕچھ حظ، فقیٖر سٕنٛز انتہٲیی کوٗشِش چھِ آسان بحیثیتِ مرشد۔ اہن حظ۔ بحیثیتِ مرشد۔ أمِس طٲلبہٕ سُنٛد قلب سنبھالُن۔ طٲلبہٕ سُنٛد قلب سنبھالُن۔ تِکیٛازِ قلب چھُ سُہ چیٖز یُس أکِس اِنسانَس پستی منٛز تہِ چھُ نِوان۔ اہن حظ۔ قلبٕے چھُ سُہ چیٖز یُس أمِس اِنسانَس بُلندی پٮ۪ٹھ تہِ چھُ نِوان۔ واتناوان حظ۔ لہذا چھِ آسان فقیٖر سٕنٛز کٲم گۄڈٕنٮ۪تھ أمِس بچہٕ سُنٛد قلبٕے سنبھالُن۔ قلب کیٛاہ گوٚو عام لہجس منٛز؟ قلب حظ گوٚو، قلب چھِ وَنان دِلَس۔ اہن حظ۔ قلب چھِ وَنان دِلَس۔ دِلَس۔ چوٗنٛکہِ دِل چھُ سُہ مُقام، یہِ چھُ بوٚڑ بارٕ مسلہٕ اکھ۔ فی الحال وَنہو بہٕ تۄہہِ یِتھ کٔنۍ اَتھ بارَس منٛز کہِ ییٚلہِ طٲلب چھُ یِوان پننِس مُرشِدَس نِش، یہِ چھُ کران کٲم، یِم زَن غلط خیال، بُرٕ خیال، بُرٕ ذہن، بُرٕ سونٛچ، گویا کہِ یِم سِفلی کامہِ چھِ، اہن حظ۔ پس کامہِ یِم چھِ، اہن حظ۔ تِمن چھُ أمِس یہِ دوٗر کران۔ چشم تھاو صاف، نظر تھاو صاف، دِل تھاو صاف۔ اتھ منٛز چھُ کینٛہہ ذِکِر تہِ ونان أمِس، اذکار تہِ ونان أمِس، اہن حظ۔ ییٚمہِ سۭتۍ دِل أمۍ سُنٛد جٲری چھُ گژھان۔ گژھان حظ، بیدار چھُ گژھان۔ سُے گوٚو جٲری گژھُن، یہِ گوٚو بیدار گژھُن۔ چوٗنٛکہِ پتہٕ ییٚمہِ ساتہٕ یہِ دِل بیدار چھُ گژھان، اہن حظ۔ دَپان، تَتھ زٔمیٖنَس چھُ بیول یِوان وَونہٕ، اہن حظ۔ یُس زٔمیٖن بیالہِ خٲطرٕ تیار آسہِ، یُس زرخیز آسہِ۔ اہن حظ۔ چوٗنٛکہِ اَتھ زٔمیٖنَس تہِ چھِ گۄڈٕ پٮ۪وان محنت کَرٕنۍ، گۄڈٕ چھِ دَتہٕ پٮ۪وان پھٕڑاونہِ، اہن حظ، اَتھ چھِ واریاہ محنت لَگان۔ پَتہٕ چھُ پٮ۪وان اَتھ، یہِ ہسا یہِ، آب شیرُن، پَتہٕ چھُ پٮ۪وان اَتھ واریاہ لَتھ دِنۍ، کانٛچہِ سنبھالُن، شیٖراوُن، یہِ گژھِ اَمہِ بیٲلۍ پھلہِ خٲطرٕ تیار گژھٕنۍ۔ یِتھَے کٔنۍ چھُ اَکھ مُرشِد، کٲمِل مُرشِد چھُ آسان، یہِ چھُ أمِس اِنسانَس شیران تہٕ سنبھالان یِمَن دِلَن، یِم سِفلی عالمٕکۍ دٔلیٖل چھُس کَڑان اَمہِ منٛز سارے نٮ۪بَر۔ یِم سِفلی عالمٕچ دٔلیٖل چھُس کَڑان سارے نٮ۪بَر۔ چوٗنٛکہِ قرآن چھُ، "لقد خلقنا الانسان فی احسن تقویم۔" اے اِنسان، مےٚ بنووُکھ ژٕ تھٔزِس تہٕ بٔڑِس درجس پٮ۪ٹھ۔ ثم رددناه اسفل سافلین۔ ژٕ ہسا واتنووُکھ مےٚ بیٚیہِ پٔستی ہٕنٛدِس درجس منٛز بیٚیہِ واپس۔ مگر کمو بغٲر؟ الا الذین آمنوا، یِمو ایمان اوٚن۔ ایمان اننُک مطلب گوٚو، بہٕ گوس مُرشِدس نِش۔ اہن حظ۔ یہ جو ہے سو ہے، یہِ چھُ تہِ چھُ۔ اہن حظ۔ مےٚ چھُ اتھ پٮ۪ٹھ ایمان۔ اہن حظ۔ یۄس أمۍ سٕنٛز کتھ چھِ، سۄ چھِ میانہِ خٲطرٕ توحیٖد۔ یۄس أمۍ سٕنٛز کتھ چھِ، سۄ چھِ میانہِ خٲطرٕ قرآن۔ یۄس أمۍ سٕنٛز کتھ چھِ، سۄ چھِ میانہِ خٲطرٕ حدیث۔ یہِ چھُ ایمان اننٕچ، وعملوا الصالحات۔ پتہٕ کرکھ رٕژٕ عملہٕ۔ پتہٕ کرکھ رٕژٕ عملہٕ۔ لہذا کٔرِتھ یہِ چھُ زٕ مقام چھِ احسنِ تقویٖم۔ چوٗنٛکہِ اِنسان سُنٛد جسد یوٚتَتھ تام وٕچھان چھِ، اہن حظ۔ وجوٗد نہٕ کینٛہہ، اہن حظ۔ یہِ جسدِ خاکی یوٚتَتھ تام چھُ کھڑا۔ یَتھ جسدِ خاکیَس چھِ زٕ پارٹ آمٕتۍ کرنہٕ۔ اکھ پارٹ گوٚو احسنِ تقویٖم، اہن حظ۔ ییٚمِچ بہٕ کتھ اوسُس تۄہہِ وٕنۍ کران، یہِ، اہن حظ، دِلہٕ پٮ۪ٹھ ہیوٚر کُن، ہیوٚر کُن۔ یُس یہِ عالم چھُ، ییٚمہِ دِلہٕ پٮ۪ٹھ ہیوٚر کُن یُس یہِ عالم چھُ، اہن حظ۔ یہِ چھُ سورُے احسنِ تقویٖمٕے۔ یُس اتھ منٛز گوٚو، امہِ کٮ۪ن اموٗراتن، امہِ کٮ۪ن رموٗزاتن، امہِ کٮ۪ن تجلیاتن سنیو، اہن حظ۔ تہٕ یِمو سۭتۍ گوٚو منور، اہن حظ۔ یہِ گوٚو احسنِ تقویٖمس پٮ۪ٹھ۔ یُس نہٕ ییٚمہِ مقامِ دِلہٕ پٮ۪ٹھ اُکُن گوٚو، یہِ گوٚو بۄن۔ بۄن۔ امہِ بۄن چھُ تنہِ بۄن کُن۔ تنہِ بۄن کُن یُس چھُ مقام، یہِ چھُ اسفل سافلین۔ سُہ چھُ گژھان پستی ہٕنٛدِس درجس منٛز۔ سُہ چھُ گژھان پستی ہٕنٛدِس درجس منٛز۔ چوٗنٛکہِ یُس یہِ پستی ہُنٛد درجہ چھُ، یہِ چھُ سفلی عالم۔ اتھ چھِ ونان سفلی عالم۔ سفلی عالمٕے گوٚو پستی ہُنٛد درجہ۔ کیازِ چھُ یہِ سفلی عالم؟ وٕچھ حظ، بہٕ وَنہٕ تۄہہِ یِتھ کٔنۍ کَتھ۔ گۄڈٕنیُک تخلیٖق سپدیو حضرت آدم علیٰ نبینا الصلوۃ والسلام۔ مگر تَمہِ برونٛہہ کوٚر خۄداوندِ کریٖمن ملکوٗتس حُکُم، دوٚپنکھ، ہے، تُہۍ أنِو سا میٚژ۔ اہن حظ۔ مےٚ ہسا چھُ آدم تخلیٖق کرُن۔ تخلیٖق کرُن۔ یِم گٔے میٚژ اننہِ۔ اہن حظ۔ مگر تَمہِ برونٛٹھ کیٛاہ اوسُکھ اَتھ میٚژِ کوٚرمُت؟ اَتھ میٚژِ اوسُکھ رلومُت آب۔ اہن حظ۔ آبَس سۭتۍ ٲسٕکھ یہِ ٲڈرَن کٔرمٕژ۔ ٲڈرَن کٔرمٕژ۔ پَتہٕ ییٚمہِ ساتہٕ یہِ میٚژ دۄدڑے، اہن حظ۔ اَتھ ٲس پھَکھ یِوان اَتھ میٚژِ۔ اَتھ اوس پھَکھ یِوان اَتھ میٚژِ۔ یہِ آیہِ واریاہَس کالَس یِتھَے کٔنۍ تھاونہٕ۔ تھاونہٕ۔ اَتھ چھِ وَنان حمأ مسنوٗن تہِ، من صلصال کالفخار تہِ۔ لہذا کٔر ییٚمہِ ساتہٕ یہِ واریاہَس کالَس آیہِ أتھی تھاونہٕ، اَتھ جایہِ مُقامَس پٮ۪ٹھ ییٚتہِ ٲڈراونہٕ آے۔ آے۔ ییٚتہِ ٲڈراونہٕ آے۔ آے۔ ییٚتہِ ٲڈراونہٕ آے، چوٗنٛکہِ یہِ تُج أکِس جایہِ تھٲو بیٚیِس جایہِ، أسۍ اگر کُنہِ تہِ جایہِ کانٛہہ چیٖز تھاوو، سُہ چھُ زٔمیٖنہِ کھۄتہٕ تھوٚد پَہَن روزان۔ اہن حظ، چھُ روزان حظ۔ چھُنہ سُہ کُبہٕ ہیوٗ بَنان؟ کُبہٕ ہیوٗ بَنان حظ۔ چھُنہ حظ بَنان کُبہٕ ہیوٗ؟ اہن حظ۔ یُس یہِ زٔمیٖنہِ کھۄتہٕ تھوٚد پَہَن روٗد تہٕ وقت گوٚو، یہِ روٗد یِتھَے کٔنۍ، یہِ روٗد یِتھَے کٔنۍ، یہِ روٗد یِتھَے کٔنۍ، یہِ گٔے سخت۔ یہِ گٔے سخت۔ سخت۔ اَتھ ہیٚژٕن آواز یِنۍ۔ اہن حظ۔ کۄس سختی؟ یۄس یہِ صلصال گوٚو، صلصال۔ سختی گژھٕنۍ اَتھ منٛز، کالفخار گوٚو، یُس اَتھ منٛز یورٕچ دٔلیٖل گٔے جمع۔ جمع۔ یۄس یہِ، لہذا کٔرِتھ اللہ تعالیٰ ہن کوٚر حُکُم، میٚژ أنِو سا۔ کتہِ حظ اَنو یا بٲری تعالیٰ؟ فلٲنۍ جایہِ چھِ میٚژ، تٔتھی أنِو۔ یہِ چھُنہ وۄنۍ زٔمیٖنہِ کھۄتہٕ تھٔز پَہن۔ تھٔز پَہن، ہاں۔ اَتھ چھُ بنیومُت سُہ کاب ہیوٗ۔ کٲشِر پٲٹھۍ تری ژےٚ فِکرِ یہِ، یُس یہِ کاب ہیوٗ بنیو ییٚتٮ۪تھ یہِ میٚژ وٲژ، أتھی چھُ وٕنکیٚس کعبہٕ تہِ۔ اہن حظ۔ کعبۃ اللہ تہِ چھُ وٕنکیٚنس تٔتھی۔ اہن حظ۔ ییٚتٮ۪تھ وٕنکیٚنس کعبس چھِ طواف أسۍ کران، یہِ تہِ چھُ تٔتھی۔ یہِ کیٛاہ حظ اوس نا گۄڈٕنیتھٕے کاب؟ اہن حظ۔ کابسٕے پٮ۪ٹھ بنیو کعبہ۔ کابسٕے پٮ۪ٹھ بنیو کعبہ۔ کابسٕے پٮ۪ٹھ بنیو کعبہ۔ یہِ میٚژ آیہِ نا أتی تُلنہٕ۔ تُلنہٕ۔ تہٕ یہِ وات، ییٚمہِ ساتہٕ حضرت جبریٖل آو، مقصد کیٛاہ اوس أمِس رب الکائناتس یہِ جبریٖل اور اَنُن؟ اہن حظ۔ نتہٕ تَگہِ ہا نہٕ، سُہ چھُ مٲلِک، مٲلکِ کُل۔ اہن حظ۔ تٔمِس کیٛاہ اَمر چھُ یَتھ منٛز پتہٕ یہِ جبریٖل تہٕ باقٕے چیٖز؟ چوٗنٛکہِ جبریٖل سُنٛد اَتھ میٚژِ نِش یُن اوس صحبت اَتھ میٚژِ دِنۍ۔ دِنۍ۔ جبریٖلس۔ جبریٖلس۔ أمۍ کوٚر أمۍ میٚژِ أمِس اِنکار، دوٚپنَس، "بہٕ لگہٕ نہٕ تَتھ، یَس تٔمِس ضروٗرت چھِ۔" ضروٗرت چھِ۔ گوٚو جبریٖل واپس۔ آو حضرت میٖکایٖل۔ اہن حظ۔ میٖکایٖل سُنٛد اوٚتَتھ یُن چھُنہ اَتھ میٚژِ سۭتۍ صحبت۔ ٹھیٖک۔ گوٚو نا ملکوٗتٕچ صحبت لٔج نا اَتھ میٚژِ۔ اہن حظ۔ ہہ؟ اہن حظ۔ اَمہِ پَتہٕ کٔر کٲم، أمِس تہِ ووٚنُن، دوٚپنَس، "ہے، بہٕ نہ حظ ہٮ۪کَے نہٕ ژےٚ اَتھ کامہِ لٔگِتھ۔" کینٛہہ۔ پَتہٕ آو ترٛیٚیِم اسرافیل۔ اہن حظ۔ أمِس دوٚپُن، "نہ سا، بہٕ تہِ ہٮ۪کَے نہٕ اَتھ کامہِ لٔگِتھ۔" کینٛہہ۔ لٔج نا أمۍ سٕنٛز صحبت تہِ اَتھ میٚژِ۔ اہن حظ۔ ژوٗرِم آو حضرت عزرائیل۔ أمۍ میٚژِ ووٚن أمِس، دوٚپنَس، "ہَتہٕ حظ، یِم آیے سٲری، مگر مےٚ دوٚپُس، بہٕ لگہٕ نہٕ تَتھ کینٛہہ۔ تَتھ کینٛہہ۔ مےٚ دوٚپُس، ہے، ژٕ لگکھا یا نہ لگکھا، بہٕ وۄتھٕ تہٕ بہٕ نِمَتھ پانَس سۭتۍ۔ مےٚ چھُ حُکُم آمُت، ہے، مےٚ چھُ حُکُم آمُت تہٕ بہٕ نِمَتھ ژٕ۔ اہن حظ۔ واتناونہٕ أمہِ دربارِ حضرت باری تعالیٰ یہِ میٚژ میٚژ۔ اہن حظ۔ اَتھ میٚژِ کٔرٕکھ کٲم وۄنۍ، اَتہِ کٔرٕکھ وۄنۍ اَتھ ٲرَن تہٕ اَتھ میٚژِ بَنووُکھ آدم۔ آدم۔ مگر أمِس عزرائیلَس آو حُکُم، یہِ کٲم چھے وۄنۍ ژےٚ واپس کَرٕنۍ۔ ژےٚ اوٚنتھَن تہِ یہِ، اہن حظ۔ ژےٚ چھُ یورٕ۔ واپس یہِ۔ مےٚ دوٚپُس، ہے باری تعالیٰ، مےٚ ما وَنن پگاہ کینٛہہ؟ دوٚپنَس، تَمہِ ساتہٕ ہیٚیہِ نہٕ چون ناو کانٛہہ، تَتھ آسن وجوٗہاتٕے بدل۔ وجوٗہات بدل۔ تَتھ آسن وجوٗہات۔ اہن حظ۔ لہذا گوٚو آدم گوٚو تخلیٖق۔ آدم تخلیٖق گژھنَس سۭتۍ سۭتۍ آیہِ نا یِمَن ژورَن ملکَن ہٕنٛز صحبت تہِ أمِس۔ اہن حظ۔ آیَس نا؟ اہن حظ۔ سیوٚدُے کَتھا۔ گوٚو آدم تخلیٖق کھڑا۔ آدمَس پَتہٕ ترٛووُکھ یہِ امرِ رب۔ آدمَس ٲس اوٚتَتھ تام تہِ أچھ، اہن حظ۔ اوٚتَتھ تام تہِ کَن۔ اہن حظ۔ آدمَس ٲس اوٚتَتھ تام تہِ ٲس، اہن حظ۔ اوٚتَتھ تام تہِ أمِس عضو، مگر یِمَن ٲس نہٕ ہٮ۪مَتھ طاقت کینٛہہ۔ وۄنۍ یُس یہِ امرِ رب أمِس تہِ بَنیو، أچھ بخُش أمۍ امرِ ربن طاقت، یہِ چھِ وۄنۍ وٕچھان۔ اہن حظ۔ أمۍ امرِ ربن بخُش طاقت یِمن اتھن، یِم چھِ وۄنۍ کٲم کران، موٗمٮ۪نٛٹ کران، یِم زنٛگہٕ تُلان، باقٕے چیٖز کران، حرکت سکنات کران۔ لہذا کٔرِتھ یہِ آو سورُے یہِ امرِ رب آو أمِس منٛز، گوٚو تحلیٖل۔ یہِ کیٛاہ گوٚو؟ یُس یہِ امرِ رب چھُ، اہن حظ۔ حقیٖقتِ بیٲنیَس منٛز چھِ دَپان، دوٚپ سۄچھ صٲبَن، دوٚپُن، ہا پانہٕ بہٕ کُس گوس؟ بہٕ کُس گوس؟ ہا پانہٕ بہٕ کُس گوس؟ بہٕ کُس گوس؟ دوٚپُن، پانَے اوس بہٕ بہانَے۔ بہانَے۔ یہِ اوس ژۄکہِ امرِ رۄبٕے۔ اہن حظ۔ یُس یہِ بہٕ کُس گوس چھُ، یِہوٚے چھُ تلاش أکِس اِنسانَس۔ اِنسانَس۔ أکِس اِنسانَس چھُ یِہوٚے تلاش، یہِ بہٕ کُس گوس۔ چوٗنٛکہِ یہِ امرِ رۄب چھُنہ أمِس منٛز۔ اہن حظ۔ یہِ گژھِ أمِس نَنہِ نیرُن، یہِ گژھِ أمِس بَدِ کَڑُن، یہِ گژھِ أمِس وَنہِ یُن۔ پَتہٕ سَپدے أتھۍ، مےٚ کَتھ ٲسٕم وَنٕنۍ ہُہ، یہِ احسنِ تقویٖمُک عالم تہٕ بیٚیہِ یِہوٚے یُس یہِ امرِ رۄب چھُ۔ اہن حظ۔ یِہوٚے یُس یہِ امرِ رۄب چھُ، یہِ ییٚتہِ پٮ۪ٹھ یوٚتَتھ تام چھُ یہِ عالمِ احسنِ تقویٖم۔ اَتہِ بۄن چھُ یہِ عالمِ سفلی۔ سفلی۔ یُس یہِ عالمِ سفلی چھُ، وۄنۍ چھُ یہِ احسنِ تقویٖمَس پٮ۪ٹھ یہِ سورُے، مگر عالمِ سفلی چھُ اَتھ ستاو اَنان۔ یہِ چھُ أمِس پانَس کُن کٔشِش کران۔ کٔشِش کران۔ یہِ چھُ أمِس کران پانَس کُن کٔشِش۔ یَتھ تہٕ ہۄتھ چھُ پانہٕ ؤنۍ کٔشِش لگان۔ یۄس یہِ کٔشِش دوٗر کرنہٕ خٲطرٕ، یہِ کٔشِش باور اننہٕ خٲطرٕ، یہِ سفلی عالمس پیٚیہِ ستھ مرسل دُنیاہس منٛز انٕنۍ۔ یہِ سفلی عالم درست کرنہٕ خٲطرٕ، نتہٕ ہُہ ہن چھِ درست گٔژھتھٕے۔ اہن حظ، ہُہ ہن چھِ درست گٔژھتھٕے۔ ہُہ ہن ٲس درست، مگر یہِ سفلی عالم چھُ، یہِ تہِ گوٚژھ کلمہٕ پرُن، یہِ گوٚژھ تتھ لایق گژھُن۔ یہِ تہِ گوٚژھ پانہٕ تتھ لایق گژھُن۔ لہذا کٔرِتھ آیہِ پتہٕ پیغمبر آے، باقٕے چیٖز آے، چوٗنٛکہِ اِنسانَس منٛز روٗدۍ یِم اوصافِ رذیلہ روٗدۍ أمِس منٛز موٗجوٗد، یہِ چھِ سفلی کامہِ، غلط کامہِ، رجحان چھُ ہمیشہِ گژھان زیادٕ أتھۍ کُن، رٕژَن کامٮ۪ن کُن چھُنہٕ گژھان کِہیٖنۍ۔ چوٗنٛکہِ یُس یہِ امرِ رۄب چھُ، یہِ چھُنہ ییٚتہِ تہِ بٔسِتھ، یہِ چھُنہ ییٚتہِ تہِ بٔسِتھ، یہِ چھُنہ ییٚتہِ تہِ بٔسِتھ۔ دِلَس چھِ حرکت امرِ رۄب سۭتی۔ امرِ رۄب سۭتی۔ أچھَن چھِ گاش امرِ رۄب سۭتی۔ کَنَن چھِ شُنوٲیی امرِ رۄبہٕ سۭتی۔ اہن حظ، یِتھ پٲٹھۍ شیخ کٲمِل چھُ وَنان، دِل چھے گاڈ ہۄکھِ مو تھاوُن، فِکرِ ہُنٛد پون دِس لَسیو تَوَے۔ آ، صحیح، ذِکرِ ہُنٛد پون دِس لَسیو تَوَے۔ یہِ گوٚو، سُہ گوٚو پَتہٕ۔ مگر گۄڈٕ چھُنہ وٕچھُن مرشدِ کٲملَس، ییٚلہِ مرشدِ کٲمل کِتھ کٔنۍ چھُ أمِس، یہِ ہسا، دِل کران بیدار۔ یہِ چھُ أمِس تَمہِ واریاہ قٕسمٕکۍ آب دِوان، ذِکر اذکار دِوان، کینٛہہ کران، یوٗت کال أمِس یہِ لایہِ کھۄے اَتھ کُن چھُ کران تہٕ دِل چھُ گژھان أمِس بیدار۔ بیدار۔ تہٕ یہِ تہِ چھُ پتہٕ اَتھ ییٚمہِ سفلی عالمہٕ منٛز کران کوٗشِش نٮ۪بر نیرنٕچ۔ نیرنٕچ۔ مگر چوٗنٛکہِ یہِ سفلی عالم چھُ، گوٚژھ نہٕ گژھُن، یہِ کثافت گٔژھ نہٕ گژھٕنۍ حٲوی اَتھ روحس پٮ۪ٹھ کینٛہہ۔ اہن حظ۔ یہِ چھُ تِتھَے کٔنۍ کَتھا، اگر اَکھ شیٖشہٕ چھُ آر پار وٕچھان، وٕچھان۔ اہن حظ۔ اگر اَتھ پٮ۪ٹھٕ کھالو أسۍ پٮ۪ٹھٕ کینٛہہ یورُک مٹیٖریل، یہِ چھُ اَتھ چھُپاوان پَنٕنۍ حقیٖقت۔ حقیٖقت۔ اَمِچ حقیٖقت چھِ چھُپان۔ چھُپان۔ لہذا کٔرِتھ چھُ یہِ کران یہِ نفس یُس چھُ، اہن حظ۔ یُس یہِ نفسِ امارہ چھُ، یَتھ وَنو نفسِ امارہ وۄنۍ، یہِ گوٚژھ نہٕ گژھُن اَتھ پٮ۪ٹھ حٲوی حٲوی کینٛہہ۔ کینٛہہ۔ تمامن ہٕنٛز، پیغمبرن ہٕنٛز کوٗشِش تہِ آیہِ یی، کلمُک درس تہِ چھُ یی کہِ یہِ نفس کٔرِو سا مطمئن۔ مطمئن۔ اور مقامِ مطمئنس پٮ۪ٹھٕے چھُ تھکھ اَتھ نفسس تہِ۔ لا الہ الا اللہ چھُ اکھ پارٹ، حالانکہ چھُ کُنُے یہِ، یَتھ چھُنہٕ شاہ ترٛاوُن منٛزس کِہیٖنۍ، مگر ایمان اوٚن اَسہِ محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم گژھُن چھُ رسول اللہ، چوٗنٛکہِ یہِ چھُ سُہ مقام ییٚتٮ۪تھ یہِ محمد رسول تہٕ اللہ۔ محمد سٕنٛدِ پٮ۪ٹھ رسول تہٕ رسول سٕنٛدِ پٮ۪ٹھ اللہ۔ اللہس پٮ۪ٹھ ییٚمہِ ساتہٕ یہِ تھکھ چھُنہ کران، اہن حظ، اتھ کلمس منٛز، ییٚمۍ سُنٛد نفس چھُ مطمئن گژھان۔ أمۍ سُنٛد نفس چھُ مطمئن گژھان حظ۔ أمۍ سُنٛد نفس ییٚلہِ مطمئن گوٚو، پتہٕ چھُ یہِ خۄداوندِ کریٖمُک سُنٛد ہٮ۪کان پھیٖرِتھ تہٕ یہِ چھُ مرشد سٕنٛدِ بدولت یوٚتتھ تام واتان۔ یعنی کہِ اتھ چھُ لگان مرشد سٕنٛزٕے محنت حظ۔ مرشد سٕنٛدِ بغٲر اَندِ نہٕ اتھ کِہیٖنۍ۔ اور یہِ روح تہِ گژھٮ۪س نہٕ بیدار تیُتھ کال کِہیٖنۍ، یوٗت کال نہٕ أمِس مرشد کٲمِل پیٚیہِ اتھ۔ اور طٲلبس تہِ چھُ یی کہِ مرشد کٲملس گژھِ سُہ ہمیشہِ روزُن، یعنی یہِ تِتھ کٔٹھۍ، یِتھ کٔٹھۍ اکھ گُسال چھُ سرٛانہٕ کُٹھِس برونٛٹھ کنہِ روزان۔ اہن۔ سُہ چھُنہٕ تٔمِس اِنکار کران چون چرا کُنہِ کامہِ۔ تٔمِس چھُ منٛزٕ ییٚمہِ لٹہِ تہِ پھیران۔ بِلکُل، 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 بِلکُل۔ تیٚلی گژھِ نا تٔمِس۔ یعنی کہِ اگر أکِس عام لہجس منٛز ونو، فقیٖر سٕنٛز مثال چھُ یُس سرٛان دِیہِ۔ بِلکُل، تہِ تہِ چھُ، تہِ تہِ ہٮ۪کوس ؤنِتھ، تہِ تہِ ہٮ۪کوس ؤنِتھ۔ یُس أمِس غسل کرِ، کتھ؟ اتھ نفسِ امارہٕچہِ کثافت۔ یتھ یہِ دوٗر کرنہٕ خٲطرٕ پیٚیہِ 124,000 پیغمبر انٕنۍ، ستھ مرسل انٕنۍ۔ تپتھ ووت کانٛہہ شخص، وٲتۍ لُکھ اتھ کمالس پٮ۪ٹھ، اگر نہٕ یہِ آسہِ ہے، تیٚلہِ دبہِ ہن سٲری سفلی عالمہٕ کِس اتھ نفسِ امارہ کِس دبس تل، تہٕ یِم آسہِ ہن نہٕ بُلند بالا کِہیٖنۍ تہِ۔ ادٕ کیٛاہ، یہِ اوس اوٚتتھ تام مرشد سُنٛد یہِ۔ اہن حظ۔ بیٚیہِ؟ پتہٕ گٔیوٕ تۄہہِ کٲشِر پٲٹھۍ حظ، روٗزوٕ تۄہہِ پتہٕ رحیٖم صٲبس سۭتی حظ وابستگی حظ؟ بِلکُل، بِلکُل حظ۔ کٔژن حظ ؤرین؟ ابتدا انتہا۔ ابتدا انتہا حظ۔ مےٚ چھُ گۄڈٕنیُک مرشد تہِ یِہوٚے۔ اہن حظ۔ تہٕ مےٚ چھُنہٕ زندگی منٛز حظ پیوٚمُت بیٚیِس مرشد سُنٛد ضروٗرت۔ اہن حظ۔ زٕہٕے تہِ کُنہِ قٕسمُک۔ تِکیٛازِ تِموٕے ییٚلہِ تہِ پرٛٮ۪تھ کانٛہہ چیٖز مالا مال کوٚر، اہن حظ۔ پتہٕ پیٚیہِ نہٕ ضروٗرت بدل کٲنٛسہِ۔ پتہٕ پیٚیہِ نہٕ ضروٗرت، پیٚیہِ نہٕ بدل چیٖز کرنہٕ گژھنہٕ خٲطرٕ کینٛہہ، چوٗنٛکہِ یوٚتَتھ تام صوٗفیت چھےٚ، صوٗفیت چھِ یی بہٕ وَنان اوسُس۔ اہن حظ، یہِ تُہۍ فرمان ٲسِو حظ۔ کثافتِ جسم صاف کرٕنۍ۔ کثافتِ جسم صاف کرُن حظ۔ صوٗفیت چھِ کینٛژن چیٖزن سۭتۍ وارثیتس منٛز رلان۔ رلان۔ کینٛژن چیٖزن چھِ یہِ وارثیتس منٛز رلان۔ کتھ کتھ چیٖزس؟ مطلب، کُنہِ مقامس تام چھِ یہِ رلان۔ اہن حظ۔ میٖڈیاہس پٮ۪ٹھ ما ہٮ۪کو ؤنِتھ وۄنۍ کھُلم کھُلا سارے دٔلیٖل؟ اہن حظ۔ ہُہ کیٛاہ گوٚو تہٕ یہِ کیٛاہ گوٚو تہٕ تہِ کیٛاہ گوٚو؟ اتھ چھُ وۄنۍ مثالہِ پٲٹھی کرٕنۍ تھوڑا بہت، تھوڑا بہت اگر وضاحت کٔرِو۔ مثال ونو یِتھ کٔنۍ دپان، زیٖرٕ بمٕچ دٔلیٖل چھَنہ؟ اہن حظ۔ زیٖرٕ بمٕچ دٔلیٖل چھِ صوٗفیتس منٛز تہِ تہٕ وارثیتس منٛز تہِ۔ کیٛاہ گوٚو یہِ زیٖرٕ بم حظ؟ تہِ ہٮ۪کو نہٕ بیان کٔرِتھ کینٛہہ۔ دپان یہِ مولانا روم دپان، اگر زیٖرٕ بمس معنی کرٕ، اہن حظ، عالم گژھِ برہم۔ تھوڑا بہت وضاحت۔ مولانا گژھٮ۪س نہٕ کِہیٖنۍ، گژھٮ۪س نہٕ کِہیٖنۍ۔ کیونکہ مولانا روم، اہن حظ، سُہ دپان، اگر زیٖرٕ بمس معنی کرٕ، عالم گژھِ برہم۔ یہِ نہ چھَنہٕ وَنٕنۍ لایقٕے کَتھ میٖڈیاہَس پٮ۪ٹھ۔ اگر یہِ یِتھ کٔنۍ وَننَس دَپنَس منٛز کَتھ آسہِ ہا، تیٚلہِ آسہِ ہا ژوٗنٛٹھِس پٮ۪ٹھ سورُے سِر۔ مگر چوٗنٛکہِ بہٕ وَنہٕ، وارثیت یۄس چھِ، اہن حظ، وارثیت چھِ اَمہِ گٔژھِتھ تجاوُز کران۔ کرٕنۍ۔ وارثیت چھِ ییٚتٮ۪تھ سٲنِس میٲنِس فقیٖر سٕنٛز کَتھ ٲس تہٕ تٔمۍ سُنٛد مُقام اوس، اہن حظ، یہِ زَن تٔمۍ پننہِ شٲعری اندر چھُکو۔ اہن حظ، یہِ تٔمۍ بیان کوٚر پنُن۔ سُہ چھُ تَمہِ نیٚبٕرۍ۔ سُہ چھُ تَمہِ نیٚبٕرۍ۔ زیٖرٕ بمٕچ حقیٖقت چھِ تَس نَنان یُس موٗد۔ اہن حظ۔ تِکیٛازِ اَتھ ووٚن میٲنۍ فقیٖرن ییٚمہِ آیہِ، دوٚپُن، مٔرِتھ عاشق سٔرِتھ یکسان۔ اہن حظ۔ کیٛاہ؟ مٔرِتھ عاشق سٔرِتھ یکسان۔ زیٖرٕ بم ہے چھُم وَزان۔ کر؟ مٔرِتھ۔ مٔرِتھ عاشق۔ اہن حظ۔ پتہٕ دوٚپُن سٔرِتھ یکسان۔ یکسان کیٛاہ اوس سَرُن؟ اَتھ چھُنہٕ سَنان کانٛہہ۔ اہن حظ۔ اگر اَتھ سَنہِ نہ کانٛہہ، یکسان سَرُن کیٛاہ اوس؟ ہُمو تہِ دوٚپُن، یکسان وٕچھان کوتاہ سنگ گوم۔ یکسان وٕچھُن کیٛاہ گوٚو؟ اہن حظ۔ یہِ چھُ ہِشر وٕچھُن۔ کتھ چیٖزس کتھ چیٖزس سۭتۍ، نہ کُنیر نہٕ، کتھ چیٖزس کتھ چیٖزس سۭتۍ چھُ ہِشر۔ کتھ چیٖزس کتھ چیٖزس سۭتۍ۔ تہِ چھُنہ وٕچھُن۔ تتھ بارس منٛز وۄنۍ کتھ۔ وارث رحیمو بوٗزِتھ اذان۔ وارث رحیمو بوٗزِتھ اذان۔ اذان۔ سونتس ہردس پتھ کھسان۔ مٲلہٕ برتو یہِ لولہٕ میٖزان۔ اہن۔ زیٖرٕ بم ہے چھُم وزان۔ مٔرِتھ عاشق سٔرِتھ یکسان، زیٖرٕ بم ہے چھُم وزان۔ بہرحال، کتھِ چھُنہٕ تھکھ۔ تھکھ حظ کینٛہہ حظ۔ کتھِ چھُنہٕ تھکھ کُنہِ جایہِ، کتھ چھِ گژھنہٕ گٔژھِتھ۔ اہن حظ، یِتھ پٲٹھۍ حظ وٕچھنہٕ چھُ یِوان حظ، رحیٖم صٲب وارثن چھِ کٲشرِس منٛز چھِ یِوان تِہنٛز شٲعری حظ زیادٕ پہمتھ لبنہٕ حظ۔ تَمہِ علاوٕ چھا تٔمۍ کُنہِ زبانہِ منٛز حظ شٲعری کٔرمٕژ حظ؟ تَمہِ علاوٕ چھُنہٕ تٔمۍ ووٚنمُت کینٛہہ، البتہ ہُتھ کٔنۍ چھِ تِم وَنان سُہ ہِندی پٲٹھۍ چھِنہ سُہ کیٛاہ وَنان تِم تَتھ، سۄ شٲعری چھِ تٔمۍ کٔرمٕژ۔ یعنی کہِ ہِندی ہُنٛد، اَوا، اَوا، اَوا۔ ہِندی ہُنٛد نِشان چھُ تِہنٛدِ شٲعری منٛز لبنہٕ۔ اَوا۔ سنسکرتُک یِوان۔ سنسکرت، تَمی آیہِ چھِ تٔمۍ کٔرمٕژ شٲعری، غزلہٕ واریاہ وَنِمَژ۔ اہن حظ۔ واریاہ غزلہٕ وَنِمَژ۔ واریاہ۔ تۄہہِ تہِ چھُو پانہٕ حظ لیوٚکھمُت کوٚرمُت کینٛہہ حظ؟ بہٕ وَسہٕ تَتہِ پننہِ فقیٖر، یہِ تٔمۍ عطا کوٚر۔ اہن حظ۔ تہٕ یۄس تٔمۍ مہربٲنی مےٚ پٮ۪ٹھ کٔر، تہٕ تَمہِ حِسابہٕ کوٚر مےٚ تہِ پننہِ حِسابہٕ اَتھ وۄکھنے یہِ کینٛژھا تٔمۍ مُقدر میانہِ خٲطرٕ زون، یا یہِ مےٚ پننہِ حِسابہٕ زون تہٕ سوٚن مےٚ یِمن شعرکٮ۪ن صوٗرتن منٛز۔ تۄہہِ تہِ کٲشرِسٕے یَتھ منٛز کٔرمٕژ کِنہٕ تَمہِ علاوٕ؟ کٲشرِس منٛزٕے، کٲشرِس منٛزٕے، کٲشرِس منٛز۔ ابتدٲیی کلام کُس حظ تُہُنٛد حظ، تۄہہِ ما یاد حظ؟ گژھٕ غٲفِلو نِندرِ بیدارے، اہن حظ۔ دورِ دُنیا زان دۄہ تارے۔ اہن حظ۔ یہِ چھُ گۄڈٕنیُک کلام حظ۔ گۄڈٕنیُک کلام حظ۔ چوٗنٛکہِ تِمن دۄہن اوس، یہِ چھُ ذہنس پتہٕ ییٚمہِ ساتہٕ وُسعت چھِ بنان، ذہن ییٚمہِ ساتہٕ کُنہِ منٛز مُبتلا چھُ گژھان، اہن حظ۔ اتھ عالمس منٛز گٔژھِتھ ییٚمہِ ساتہٕ کینٛہہ دٔلیٖل أمِس برٛیٖنٛٹھ تہٕ درٛیٖنٛٹھ چھِ گژھان، اہن حظ۔ تِمن منٛز گٔژھِتھ چھُ پتہٕ یہِ کانٛہہ دٔلیٖل باوان، باوان۔ کانٛہہ شش ونان۔ اہن حظ۔ لہذا کٔرِتھ پٔکۍ پتہٕ برونٛٹھ برونٛٹھ أتھۍ منٛز۔ تۄہہِ ابتداہس منٛز ووٚنوٕ تۄہہِ یِہوٚے کلام۔ گژھ غٲفِلو نِندرِ بیدارے دورِ دُنیا۔ اگر حظ وٕچھنہٕ یی، کلام چھا یِوان وننہٕ کِنہٕ کلام چھُ یِوان لیکھنہٕ حظ؟ وٕچھِو، یہِ چھُ روح کِس محورس پٮ۪ٹھ یہِ کھسہِ۔ کھسہِ۔ بواساطتِ جسد۔ بواساطتِ جسد۔ یہِ کینٛژھا اَتہِ یِوان چھُ، تہِ چھُ بارسس یِوان تٔتتھٕے۔ سُہ چھُ یِوان لیکھنہٕ کِس صوٗرتس منٛز پتہٕ بیان کرنہٕ۔ بیان کرنہٕ۔ لیکھِتھ یِوان بیان کرنہٕ۔ یِتھ کٔنۍ کلام اللہ آو، اہن حظ۔ یِتھ کٔنۍ کلام اللہ آو، یا رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ وحی۔ اہن حظ۔ تہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ دہنہِ مُبارکہٕ منٛز درٛاو یہِ پتہٕ تِمو۔ اہن حظ، تِمو کوٚر پتہٕ بیان یِتھ پٲٹھۍ حظ۔ آے پتہٕ لفٲظیتن منٛز وننہٕ۔ وننہٕ۔ ہوٚتٮ۪تھ کتھ صوٗرتس منٛز اوس یہِ جمع، تتٮ۪تھ ہٮ۪کو نہٕ سۄ صوٗرت اجرا کٔرِتھ ؤنِتھ۔ کینٛہہ۔ البتہٕ لفٲظیت آیس پتہٕ۔ لفظن منٛز ووٚنُکھ پتہٕ۔ تہٕ بڑٕ تھدِ آیہِ چھِ کٔرمٕژ میٲنۍ فقیٖرن حظ یہِ باوتھ امہِ کتھِ ہٕنٛز۔ اہن حظ۔ مگر اسہِ چھِ ناقص العقل، اسہِ چھنہٕ سمجھ یِوان کینٛہہ۔ یِتھ پٲٹھۍ حظ تُہنٛدۍ فقیٖرن چھُ أکِس جایہِ ووٚنمُت، دوٗر ونچی ٲسٕس بہٕ دیودارو، توٗر ووتُکھ ژٕ تبردار۔ عشقہٕ تبرے کوٚرتھم مسمارو، ولو یارو وٕچھ میون حال حظ۔ تُہۍ ما ہیٚکِو تھوڑا وضاحت کٔرِتھ حظ؟ یَتھ منٛز چھُ وَنان أکِس جایہِ رحیٖم صٲب، یہِ تبردار کُس چھُ وَنان اَتہِ نَس حظ؟ یَتھ منٛز چھِنہٕ زٕ تہٕ ترٛےٚ کینٛہہ۔ اہن حظ۔ یَتھ منٛز چھُ یُسُے عاشق، سُے چھُ معشوق۔ اہن حظ۔ یُسُے عاشق۔ سُے چھُ معشوق۔ یۄس یہِ تبر چھےٚ نا، اہن حظ۔ تبر تہِ ٲس عشقٕے۔ یعنی کہِ تبر تہِ چھُ عشقٕے حظ۔ تبردار تہِ اوس عشقٕے۔ اہن حظ۔ تبردار تہِ اوس۔ عشقٕے۔ یِم ٲسۍ نہٕ زٕ تہٕ ترٛےٚ۔ کینٛہہ حظ۔ یُسُے تبردار اوس، تبر تہِ ٲس تَمچی۔ لگہِ تہِ تَتھ سۄے۔ یہِ گژھِ نہٕ آسُن تبر اکھ تہٕ تبردار گژھِ آسُن بیٛاکھ۔ اہن حظ۔ یہِ گژھِ نہٕ آسٕنۍ تبر اکھ، تبردار گژھِ آسُن بیٛاکھ۔ بلکہِ دوٚپُن، عشقہٕ تبرے کوٚرتھم مسمارو، وَلہ یارو وٕچھ میون حال۔ کیٛازِ؟ پتھ ونکُے اوسُس بہٕ دیودار۔ دیودارو۔ پتھ ونکُے اوسُس بہٕ دیودارو۔ دیودار کیٛاہ گوٚو؟ دیودار چھُ تیوٗت تھوٚد کُل آسان، اہن حظ۔ یہِ چھُ جنگلس منٛز سٮ۪ٹھاہ تھوٚد کُل آسان، پھرٛستٕکۍ پٲٹھۍ آسان چھُ تھوٚد۔ دوٚپُن، پتھ ونکُے اوسُس بہٕ دیودارو۔ پتھ ون گوٚو کیٛاہ؟ پتھ ون گوٚو یِم ون سٲری ترٛٲیِتھ۔ ترٛٲیِتھ۔ ہو۔ اہن حظ۔ یہِ ژٕ یہِ وٕچھان چھُکھ نا یہِ کھانچہِ ڈانچہِ۔ ڈانچہِ۔ یہِ چھِ میٲنۍ فقیٖرن کٔرمٕژ تتٮ۪نس کتھ، دوٚپُن، پتھ ون گوٚو توٚتتھ گٔژھِتھ۔ اہن حظ۔ یہِ عشق چھُنہٕ کُنہِ ترٛاوُن۔ کُنہِ ترٛاوُن۔ یہِ عشق چھُنہٕ کُنہِ ترٛاوُن۔ یہِ چھُ ابتدا انتہا أمِس عشقٕے۔ اہن حظ۔ مگر چھُنہٕ یہِ عشق گۄڈٕ کینٛہہ۔ مےٚ ووٚن پتھ کُن تہِ أمِس تام نثار صٲبس ووٚن مےٚ تَمہِ دۄہ شاید، مےٚ دوٚپُس، یہِ چھُ گۄڈٕ مرشد کران أمِس، أمۍ سٕنٛدِس دِلس منٛز سرٛیٚہہ پٲدٕ۔ اہن حظ۔ یہِ سرٛیٚہہ چھُ گنان گنان گژھان، یہِ چھُ لول بنان۔ اہن حظ۔ ہا؟ یہِ لول چھُ گنان گنان گژھان، یہِ چھُ محبت بنان۔ محبت بنان۔ ییٚلہِ أمِس یہِ محبت بنیو، یہِ گوٚو ہذا من فضل ربی۔ ربی۔ یِہوٚے چھُ خۄداے سُنٛد فضل أمِس۔ یِہوے چھُ خۄداے سُنٛد فضل۔ تِکیٛازِ فضل چھُس یہِ کہِ أمۍ غور کوٚر أمِس پنُن محبت، پننہِ خٲطرٕ محبت دِلس منٛز پٲدٕ۔ یہِ درٛاو أمہِ اسفل سافلین ہٕنٛدِ دٔلیٖلہِ منٛز نٮ۪بر۔ نفسِ امارہ کیو دٔلیٖلو منٛز درٛاو یہِ نٮ۪بر۔ أمِس کوٚر أمۍ پنُن محبت عطا۔ اہن حظ، یِتھ پٲٹھۍ تۄہہِ کوٚروٕ اکثر بیشتر کتھ حظ نفسن ہُنٛد حظ۔ کٔژ حظ چھِ نفس حظ؟ نفس چھِ ژور۔ اہن حظ، خاص نفس کینٛہہ؟ کیٛاہ؟ نفس، نفسِ امارہ، نفسِ مطمئن چھُ یِتھ پٲٹھۍ۔ نفسِ لوامہ۔ اہن حظ۔ تہٕ نفس مطمئنہ۔ وۄنۍ ترٛاوو أسۍ ہُم ترٛےٚ أتنی حظ۔ أسۍ کرو نفسِ امارہ تہٕ نفسِ مطمئنٕچ کتھ حظ۔ نفسِ امارہ کتھ چھِ ونان تہٕ نفسِ مطمئنہ کیٛاہ حظ گوٚو؟ وٕچھ حظ، نفسِ امارہس کرو یِتھ کٔنۍ دٔلیٖل کہِ یہِ چھُ تمام تر خواہشاتن ہُنٛد گرٕ۔ گرٕ۔ یہِ نفسِ امارہ۔ اہن حظ۔ چوٗنٛکہِ الگ الگ چھِنہٕ یِم نفس کینٛہہ۔ اہن حظ۔ الگ الگ چھِنہٕ یِم نفس۔ نفس کینٛہہ۔ یہِ چھُ ژکہِ نفسٕے۔ اہن حظ۔ یہِ چھُ ژکہِ نفسٕے۔ یُس وقتس لوامہ بنان چھُ، اہن حظ۔ تہٕ وقتس امارہ بنان چھُ تہٕ وقتس مطمئنہ بنان چھُ۔ گۄڈٕنیُک چھُ یہِ نفس بنان امارہ۔ اہن حظ۔ امارہ کتھ جایہِ چھُ بنان؟ یہِ تہِ بیسِکلی ووٚنُم نا، یتھ ہسا چھِ، یِم چھِ سٹیج أمِس۔ اکھ گوٚو ہُہ پستی ہُنٛد عالم، اہن حظ۔ بیٛاکھ گوٚو بُلندی ہُنٛد عالم۔ یُس یہِ پستی ہُنٛد عالم چھُ، یہِ چھُ نفسِ امارہُک خاص وجہ۔ چوٗنٛکہِ یہِ چھُ خواہشاتن ہُنٛد گرٕ۔ گرٕ۔ اتھ منٛز چھِ ژکھ، دٕے، بغض، حسد، کینہٕ، عداوت، شہوت، یِتھ کٔنۍ ہِندی پٲٹھۍ چھِ ونان کام، کرودھ، لوبھ، موہ، اہنکار۔ یِم چھِ سٲری نفسِ امارہٕکۍ جڑ تہٕ بُنیاد۔ مگر یُس یہِ مُرشِد چھُ أمِس پٮ۪وان، اہن حظ۔ یہِ چھُ أمِس أتھۍ نفسِ امارہسٕے مطمئن کران۔ مطمئن کران۔ چوٗنٛکہِ سمندر چھُ اکوے۔ اہن حظ۔ سمندر چھُ اکوے حظ۔ یِہوے چھُ خاموش تہِ، أتھۍ چھُ طوٗفان تہِ یِوان۔ اہن حظ۔ أتھۍ چھُ یِوان۔ اہن حظ۔ مگر ییٚلہِ طوٗفان بیہان چھُ، سمندر چھُنہ خاموش گژھان؟ اہن حظ۔ ہُہ وَنان ہۄتھ، یہِ اوس اکھ سمندر تہٕ یہِ چھُ بیٛاکھ سمندر۔ نہ حظ، کِتھ پٲٹھۍ؟ ما سا وَنہوس۔ نہ، نہ، نہ۔ لہذا کٔرِتھ چھُ نفسِ امارہٕے چھُ یہِ بُنیٲدی سورُے۔ یِہوے نفسِ امارہٕے چھُ مطمئن کرُن۔ کرُن۔ یِہوے نفسِ امارہ کیٛاہ چھُ؟ مطمئن کرُن۔ یا ایتھا النفس المطمئنہ، ارجعی الی ربک راضیۃ مرضیہ فادخلی فی عبادی وادخلی جنتی۔ گوٚو، روح یُس چھُ، اہن حظ۔ یہِ چھُ پاک تہٕ منزہ گٔژھِتھ تور گژھان۔ تور گژھان حظ۔ حقیٖقتاً چھُنہ یہِ، یُس یہِ جسد چھُنہ، یہِ چھُنہ تَمہِ کی آسنہٕ سۭتۍ حرکت کران۔ اہن حظ۔ وۄنۍ چھِ أسۍ پننیو حرکاتو سکناتو سۭتۍ ییٚتہِ پھسان دُنیہکِس زٲلانس منٛز، ییٚتہِ چٮ۪ن غلطین منٛز، ییٚتہِ چٮ۪ن لغزشن منٛز۔ ییٚلہِ گوٚو نفسِ امارہُک بار چھُ پٮ۪وان اَسہِ، ہُہ چھُ دبان۔ دبان۔ مگر یہِ چھُ دپان پتہٕ یہِ گژھِ تِتھ کٔنۍ اکھ جانور انہون، اہن حظ۔ اکھ کوتُر انہون۔ اہن حظ۔ یہِ کوتاہ چھُ وُڑان یہِ کوتُر تھوٚد؟ اگر حظ کٲشُر کوتُر آسہِ، تیٚلہِ وُڑِ کمٕے پننِسٕے صحنس منٛز۔ کانٛہہ تہِ کوتُر نِسا ژٕ، پنجٲبۍ کوتُر نِسا ژٕ، سُہ چھُ واریاہ حظ، سُہ چھُ یِوان آسمانس سٲل کٔرِتھ۔ چھُنہ، اہن حظ۔ بوزنَے چھُنہٕ بۄنہٕ یِوان۔ بوزنَے چھُنہٕ حظ۔ یِہوے یُس یہِ کوتُر والتن ژٕ بۄن، پتہٕ انتن ژٕ، بۄڈناوتس یِم پر آبس منٛز۔ اہن حظ۔ دَپُس، نیرٕ وُڑٕ۔ وُڑیا؟ نہ حظ، کتہِ وُڑِ؟ تٔمِس گۄبن نہ پر حظ۔ گۄبیس نہ پر؟ اہن حظ۔ پر گۄبیس نہ؟ اہن حظ۔ یِتھے کٔنۍ چھُ اتھ روحس امہِ نفس امارہ سۭتۍ پر گۄبان۔ گۄبان۔ یوٚت کال نہٕ مرشد کٲمل أمِس یِم پر صاف کرِ، خۄشٕک کرِ، ادٕ چھُ یہِ روح پرواز کران پننِس حقس کُن۔ حقس کُن۔ لہذا کٔرِتھ تٔتھۍ ووٚنُن، یا ایتھا النفس المطمئنہ ارجعی الی ربک راضیۃ مرضیہ فادخلی فی عبادی۔ وادخلی جنتی۔ اللہ تعالیٰ سٕنٛز مرضی گژھِ آسٕنۍ أکِس اِنسانَس، ہر کانٛہہ گژھِ اِنسان اللہ تعالیٰ سٕنٛزِ مرضی پتھٕے پکُن۔ اہن حظ۔ پننہِ مرضی چھِ کٕننہِ، پنُن آسُن چھُ ترٛاوُن، اہن حظ۔ پننہِ دٔلیٖل چھِ ترٛاونہِ، پنٕنۍ ہستی چھِ ییٚمۍ پتھر ترٛٲو، سُے گوٚو بُلند۔ اہن حظ۔ اے غافل، جسے تو اپنی نیستی سمجھتا ہے، اصل میں وہی تیری ہستی ہے۔ یُس ژٕ دپان چھُکھ، بہٕ چھُس پس، بہٕ چھُس نہٕ کِہیٖنۍ، ژٕے چھُکھ ساروی کھۄتہٕ تھوٚد۔ لہذا کٔرِتھ گژھِ یِہوٚے روح گژھِ توٚتَتھ واتُن۔ ییٚلہِ یہِ اوٚتَتھ تام واتہِ، کوٚتَتھ تام؟ نفسِ مطمئنہ گوٚو نا یہِ؟ اہن حظ۔ ییٚلہِ نفسِ مطمئنہ گوٚو، مطمئن ییٚمہِ ساتہٕ یہِ نفس گوٚو، اہن حظ۔ یہِ روح گوٚو نا پاک تہٕ صاف؟ اہن حظ، گوٚو پاک تہٕ صاف۔ أمۍ کُس زون وۄنۍ؟ أمۍ زون حق۔ أمۍ کیٛاہ زون؟ حق حظ۔ حق۔ اتھ مقامس پٮ۪ٹھ وٲتِتھ زون أمۍ حق۔ ژےٚ چھُتھ یہِ قرآنِ کریٖمٕچ یہِ آیت بوٗزمُت، قل جاء الحق وزهق الباطل ان الباطل کان زہوقا۔ یا رسول اللہ صلی اللہ علیہ وسلم، کہہ دو کہ حق آ گیا، اہن حظ۔ اب باطل مٹنے والا ہے۔ وۄنۍ چھُنہٕ باطلٕچ ییٚتہِ گُنجٲیشا کینٛہہ۔ ییٚلہِ حق گوٚو پٲدٕ، بٲطل مِٹیو نا؟ پانے، اہن حظ۔ مِٹیو نا بٲطل سورُے ییٚتہِ؟ اہن حظ۔ یِم دٔلیٖلہٕ، فرٛاڈ، قٕصہٕ، خٲہِشات، لفظ امارہ، باقٕے دٔلیٖلہٕ، یِم مۄکلے نا سارے؟ اَتہِ کیٛاہ روٗد وۄنۍ باقٕے؟ حق۔ اہن حظ۔ گوٚو، یہِ روح چھُ عٲنہِ حق بنان۔ اہن حظ۔ وۄنۍ چھُ یہِ حقٕے حقس پتہٕ لوان۔ حقٕے ہیٚکہِ حقس زٲنِتھ۔ زٲنِتھ حظ۔ حقٕے ہیٚکہِ حقٕے، بٲطل ہیٚکہِ نہٕ حقس زٲنِتھ۔ کینٛہہ حظ۔ نہ، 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 نہ۔ حقٕے چھُ حقس پرٛزناوان۔ یِتھ کٲٹھۍ چھُ عام مثال تہِ وَنان، دوٚپ، حق سے حق کی پہچان ہوتی ہے۔ اہن حظ۔ اسے حق الحق کہتے ہیں۔ کیٛاہ چھِس وَنان؟ حق الحق۔ لہذا کٔرِتھ گژھِ یہِ اِنسان ہر حالتس منٛز، ہر طریٖقس منٛز مطمئن روزُن۔ گژھُن۔ گژھُن۔ گژھُن، روزُن نہٕ۔ یہِ نَے گژھی، کسی حال میں مطمئن نہیں ہے یہ۔ یہِ کتھ حالس منٛز چھُ مطمئن؟ اِنسان چھُنہٕ زٕہٕنۍ تہِ مطمئن، مگر یِم اتھ وتہِ گٔے۔ اہن حظ۔ یِم اتھ وتہِ گٔے۔ تِم گژھن مطمئن گژھٕنۍ۔ مطمئن گژھٕنۍ۔ تِمن گژھِ پننِس پانس منٛز سُہ ہوش بنُن۔ کیٛاہ؟ اہن حظ۔ بنُن گژھی ژےٚ ہوش۔ سراب گٔنٛزران ہُرُن تہٕ چھَنُن۔ چھَنُن۔ اطراف رگو تھٲیِتھ گوش۔ یُس گوٚو مۄے نوش تہٕ تس کیٛاہ چھُ ونُن؟ ونُن۔ مگر بنُن گژھی ژےٚ دِلس ہوش۔ ہوش۔ ییٚمِس یہِ پتہٕ ہوش بنیو، سُہ چھُ باہوشی، سُہ چھُنہٕ پتہٕ بے ہوش گژھان، سُہ چھُ پتہٕ مستی منٛز، تٔتھۍ مستی منٛز پھیران۔ اہن حظ۔ ژکہِ چھُ یہِ سورُے کرُن اِنسان سرگی چھُ، اوٚتتھ تام تہِ چھُ یہِ صوٗفیت۔ اہن حظ۔ صوٗفی ازم چھُ اوٚتتھ تام برابر ونان یہِ دٔلیٖل۔ دٔلیٖل ونان۔ بہٕ وَنہٕ نہٕ نہ سا تِم چھِ، سُہ چھُنہٕ کِہیٖنۍ۔ یا کانٛہہ چھُنہٕ، بٔڑۍ بٔڑۍ اکابر آے صوٗفیتس منٛز، کم کم قلندر آے صوٗفیتس منٛز، تِمو ووٚن نہٕ، تِمو کوٚر یہِ سرٕ کھرٕ۔ مگر وارثیت چھِ ونان، اوٚتتھ تام ہسا چھُ، اتہِ اپور ہسا چھِ بیٚیہِ دٔلیٖل۔ دٔلیٖل۔ اتہِ اپور ہسا چھِ بیٚیہِ دٔلیٖل۔ سۄ کیٛاہ چھِ؟ سۄ ما ہٮ۪کو ؤنِتھ یِتھ کٔنۍ یا میٖڈیاہَس پٮ۪ٹھ؟ بہٕ ہسا وَنے ژےٚ ییٚتٮ۪ن، ژٕ چھُکھ مےٚ یہِ ہسا یہِ کیمرا ہٮ۪تھ ییٚتٮ۪تھ یہِ ہٮ۪تھ آمُت، تہٕ ما ہٮ۪کَے ژےٚ ؤنِتھ ییٚتٮ۪ن سۄ کیٛاہ دٔلیٖل چھِ۔ لہذا کٔرِتھ چھا دٔلیٖل۔ اہن حظ۔ ییٚمِس شوق آسہِ، سُہ کَرِ تلاش، سُہ ژھارِ کٲنٛسہِ نِش، اگر وارثیتَس منٛز چھےٚ کیٛاہ اَتہِ اَپور دٔلیٖل تہٕ کیٛاہ سا چھِ؟ اَمہِ نفسِ مطمئنہ پَتہٕ کیٛاہ سا دٔلیٖل مسلہٕ چھُ یہِ؟ اہن حظ۔ حقیٖقتس منٛز چھُ یوٚتتھ تام تہِ، مےٚ چھُ ووٚنمُت أکِس جایہِ شعر اکھ، یُس یہِ چھُنہ یہِ، اہن حظ۔ یہِ چھِ مثال۔ مثال۔ قرآن، سۄ تہِ چھِ مثال۔ حدیث، سُہ تہِ چھِ مثال۔ یہِ کینٛژھا تہِ مےٚ سۭتۍ وابستہٕ چھُ گژھان، اہن حظ۔ یہِ کینٛژھا مےٚ سۭتۍ درپیش چھُ یِوان، یا یہِ کینٛژھا مےٚ ورتاوُن چھُ، از روے دیٖن، از روے مذہب، اہن حظ۔ از روے ایمان، یہِ چھُس بہٕ سارے مثالنٕے کران۔ بیان۔ پٲروی، مثالنٕے کران چھُس پٲروی۔ اصل کیٛاہ چھُ؟ مےٚ چھُ شعر اکھ ووٚنمُت، ووٚن، بے مثلس کیٛاہ کر مثالو؟ مثالو۔ بے مثلس کیٛاہ کر مثالو؟ سُہ بے مثل چھُنہ لازوالو۔ سُہ بے مثل کیٛاہ چھُ؟ لازوال۔ یی مےٚ درٛامو کِتابہِ فالو۔ اہن حظ۔ یی درٛاو مےٚ یتھ کِتابہِ فال۔ کیٛازِ؟ بہٕ اوسُس مثالے گٔنٛزراوان اوٚتتھ تام۔ یُتھ چھُ، تیُتھ چھُ، ہُہ چھُ، یہِ چھُ، ژوٚک چھُ، موٚدُر چھُ، بودُر چھُ، کیٛاہ چھُ؟ یِم اوسُس بہٕ سارے مثالہٕ کران۔ اہن حظ۔ رنگن چانٮ۪ن کیٛاہ کر شُمار، شُمار۔ چھِ رنگ تٕہنٛدی سُہ بے رنگ چھُ یار۔ چنگے سازُک یہِ لوٚگ دربار، شبہ روز سانہِ جانانہٕ۔ یہِ چھُ مےٚ تہِ ووٚنمُت أکِس جایہِ۔ اہن حظ۔ یِمن رنگن چانٮ۪ن، یہِ چھُنہ اصلی کیٛاہ چھُ، سُہ چھُ بے رنگ۔ اہن حظ۔ بے رنگ سٕنٛز بے رنگی تہِ یوٚتتھ تام تہِ چھِ، توٚتتھ تام تہِ چھُنہٕ یہِ عٲن کینٛہہ۔ یوٚتتھ تام بے رنگ سٕنٛز بے رنگی تہِ چھِ، اہن حظ۔ توٚتتھ تام تہِ چھُنہٕ یہِ عین کینٛہہ۔ اہن حظ۔ چوٗنٛکہِ یُس یہِ بے رنگ چھُ، اہن حظ۔ سُہ چھُنہ مطلق ذات، سُہ چھُ مطلق ذات حظ۔ جناب حضرت واجب الوجود۔ مطلق ذات کۄس چھِ؟ واجب الوجود۔ یپٲرۍ کِنۍ أسۍ پکان چھِ یتھ، یہِ ژےٚ ٲدۍ پٮ۪ٹھ ووتُے مےٚ ونان، یِم سٲری مطمئنہ کرُن، باقٕے چیٖز کرُن، یہِ چھِ وحدت الوجود۔ یہِ کیٛاہ چھِ؟ وحدت الوجود۔ یِمن سارنٕے دٔلیٖلن منٛز کُن زانُن۔ یِم سارنٕے دٔلیٖلن منٛز کُن زانُن۔ کُن اکیلا، اکیلا زانُن، اکیلا زانُن۔ مگر یہِ وحدت تہِ چھَنہ پانہٕ بذات خود بارسس بیٚیہِ سٕنٛدِ سۭتۍ آمٕژ۔ آمٕژ۔ بہٕ تارٕ ژےٚ یِتھ کٔنۍ فِکرِ۔ سُہ گوٚو یِتھ کٔنۍ، یَتھ کمرس منٛز چھُنہ گاش؟ اہن حظ، چھُنہ۔ یَتھ گاشس چھُ پنُن وجوٗد۔ وجوٗد۔ چھُس نہ؟ اہن حظ۔ یہِ کَمہِ سۭتۍ چھُ؟ یہِ کَمہِ سۭتۍ چھُ؟ یہِ چھُ ہُمہِ لمپہٕ سۭتۍ۔ اہن حظ، سُہ وٕنکیٚس اَتھ کیمراہَس پٔتۍ کِنۍ لمپ۔ یہِ چھُ ہُمہِ لمپہٕ سۭتۍ، یہِ چھُ ہُمیُک عکس۔ عکس۔ یہِ چھُ ہُمیُک عکس۔ یَتھ چھَنہٕ پَنٕنۍ حقیٖقت کِہیٖنۍ۔ کِہیٖنۍ حظ۔ یِتھَے کٔنۍ چھُ یہِ وحدت الوجوٗد یُس چھُ۔ اہن حظ۔ اَتھ بۄنہٕ چھِ اَکھ دٔلیٖل اَکھ، تَتھ چھِ وَنان مُمکِن الوجوٗد۔ اہن حظ۔ اعتبٲری وجوٗد۔ مُمکِن الوجوٗد۔ یہِ کائناتَس منٛز چھُکھ ژٕ وٕچھان کُلۍ کٔٹۍ، مکان، بنگلہٕ، کارٕ، غرض یہِ کینٛژھا ژےٚ برٛونٛٹھ چھُ یِوان۔ اہن حظ۔ یہِ چھُنہ میٹر؟ اہن حظ، یہِ چھُنہ سورُے میٹرٕے؟ یہِ چھُ منٛز تہِ things we see are called matter. یہِ چھُنہ سورُے میٹرٕے؟ مگر یہِ چھُنہٕ عٲنہِ خۄداے کینٛہہ۔ یہِ چھُنہٕ عٲنہِ، یہِ سورُے یہِ وحدت یۄس چھِ، یہِ چھِ پرتو تٔمۍ سٕنٛزٕے۔ تٔمۍ سٕنٛزٕے۔ جناب حضرت واجب الوجود، یۄس اللہ تعالیٰ سُنٛد ناو چھُ ذاتِ اللہ۔ یہِ چھُ تَمہِ کُے پرتو، یہِ وحدت وجود یُس چھُ۔ اہن حظ۔ یہِ سرٕ کرُن چھُ أمۍ سُنٛد کُنٮ۪ر، أمۍ سُنٛد چھُ کُنٮ۪ر کرُن سرٕ۔ ییٚلہِ یہِ کُن زانہِ، اہن حظ۔ ییٚلہِ یہِ کُن زانہِ۔ تیٚلی زانہِ ہیٚکہِ کُن کیٛاہ گوٚو۔ اہن حظ۔ ہر کانٛہہ چیٖز چھُ اوٚتَتھ تام تہِ اعتبٲری۔ ییٚلہِ زن واجب الوجوٗدٕچ دٔلیٖل وٕچھو، اہن حظ۔ وٕچھ وحدت الوجوٗدس منٛز وٕچھِتھ چھِ حرکات تہِ، سکنات تہِ، کلمہٕ تہِ، کلام تہِ، کلام تہِ۔ تِکیٛازِ یہِ چھُ زٲنراوان أمِس کُن۔ یہِ کُن زاننہٕ خٲطرٕ أمِس تُلہٕ ترٛاو تہِ کرٕنۍ، اہن حظ۔ بِہُن تہِ، بِہُن تہِ، وۄتھُن تہِ۔ میڈِٹیشن تہِ کرٕنۍ۔ اہن حظ، چھِنہ کران۔ میڈِٹیشن چھَس نہ کرٕنۍ۔ ضروٗری۔ یہِ چھُ اَتھ میڈِٹیشنس اندر یِم أمِس وٕچھ کیٛاہ چھُ گژھان۔ یُس یہِ وحدت الوجوٗد چھُنہ، یہِ کِتھ کٔنۍ باسہِ، یہِ چھُ مےٚ وحدت الوجوٗد؟ یوٗت کال نہٕ وحدت الوجوٗد کِس آسنس سۭتۍ بہٕ منسلک گژھٕ۔ گژھٕ۔ وحدت الوجوٗدُک آسُن، منسلک گژھُن کیٛاہ گوٚو؟ آسُن کیٛاہ گوٚو؟ آسُن گوٚو شہوٗد۔ شہوٗد۔ آسُن کیٛاہ گوٚو؟ شہوٗد۔ گوٚو وحدت الشہوٗد۔ یوٗت کال نہٕ بہٕ وحدت الشہوٗد تہٕ وحدت الوجوٗد تہٕ وحدت الشہوٗد چھُ کُنُے۔ کُنُے۔ مگر زان چھِ مےٚ کرٕنۍ یَتھ شہوٗد کِنی۔ چوٗنٛکہِ ییٚمہِ ساتہٕ اُکُن گژھِ کانٛہہ میڈِٹیشن کرِ یا کینٛہہ چھُ کران، کینٛہہ چھُ گژھان، اُکُن چھُ گژھان، خیال چھُ کران اَتھ کُن، أمِس چھِ کینٛہہ تجلیات گژھان۔ اہن حظ۔ أمِس چھِ کینٛہہ، أمِس یِم تجلی چھِ پٮ۪وان، یہِ چھُ دَپان یی چھُ۔ مگر پَتہٕ چھُ گژھان یہِ تجلی تہِ در پردٕ۔ اہن حظ۔ أمِس چھُ حجاب گژھان اَتھ تہِ قٲیِم۔ اَتٮ۪تھ کَرٕ بہٕ ژےٚ اَکٲے مِثال وۄنۍ، دَپان، لَچھِ بٔدی پردٕ ٲسۍ مےٚ تہٕ تَس۔ مےٚ تہٕ تَس۔ لَچھِ بٔدی پردٕ ٲسۍ مےٚ تہٕ تَس۔ حدٕ رُستی بے شُمار۔ بے شُمار۔ ہا سۭتۍ پردٕ زٲلۍ مےٚ تَس۔ پَتہٕ کیٛاہ دوٚپُن؟ پیوم ژےٚ تَس، تَس چھُ میون ناو۔ تَس چھُ میون ناو۔ یہِ اوس یہِ میون ناو اوس یہِ وحدت الوجوٗد، یہِ اوس ہُمۍ سُنٛدُے، تٔمۍ سُنٛدُے اوس یہِ ناو اصلی۔ وحدت چھِ کٔمۍ سٕنٛز چھِ؟ رۄب سٕنٛز۔ یہِ تہِ چھِنہ اعتبٲری۔ اہن حظ۔ یہِ ما چھُ عٲنہِ خۄداے؟ وحدت الوجوٗد ما، یوٗت کالس وحدت الشہوٗد کِنۍ أسۍ گژھو، اَمہِ کٮ۪ن تجلیاتن گژھو مُشکل۔ یوٗت کال تہِ ہیٚککھ ژٕ اَتھ ابدیتُک مقامٕے ؤنِتھ۔ اہن حظ، اَسہِ حظ اوس یہِ تۄہہِ نِش حظ زانُن، ییٚلہِ تۄہہِ پَنُن ابتدٲیی کلام لیوٚکھوٕ حظ، گۄڈٕنٮ۪تھ سُہ ما پیوٚو شیرُن سنبھالُن حظ؟ نہ۔ شیرُن سنبھالُن پیوٚو؟ نہ، نہ، نہ۔ تُہُنٛد کلام تُہٕنٛدِس پیٖر سٕنٛز حیٲتی منٛز کُنہِ جایہِ آمُت پرنہٕ؟ اَوا، اَوا، أکِس جایہِ آو پرنہٕ۔ تُہٕنٛز نوعیتہ کیٛاہ روٗز تَمہِ ساتہٕ حظ؟ اوہو، ہتہٕ حظ کِہیٖنۍ مہٕ پرٛژھ، بہٕ گوس آب در آب۔ اہن حظ۔ مےٚ اوس ووٚنمُت، یہِ اوس گٮ۪وَن وول اَکھ، پَتہٕ دوٚپ تٔمِس اَسہِ، دوٚپُس، ہے، یہِ روٚو ؤنۍ زِ، بٲتھ نا ؤنۍ زِ، روٚو ؤنۍ زِ اَتھ یَتھ سۭتۍ۔ اہن حظ۔ اَمِچ غرض کہِ مےٚ دوٚپ، اگر فقیٖر دَپہِ، اہن ٹھیٖک حظ چھُے تہٕ چلاو۔ پٔکِو تُہۍ۔ یہِ دَپہِ نہ سا تہٕ مۄکلیو نیٛایی۔ اہن حظ۔ آیہِ گٔے کَتھا۔ بہرحال، أمۍ حظ گیوٚو تہٕ یُتھُے وۄنۍ بٲتھ مۄکلیو تہٕ وۄنۍ لوٚگ نا روٚو۔ اہن حظ۔ أمۍ تُل روٚیِس منٛزٕے تُہُنٛد تہِ کلام۔ اَوا۔ ہتہٕ حظ، بہٕ چھُس بَبَس لَرِ اَمہِ ساتہٕ، وۄنۍ چھُس بہٕ بیٚہان پنٛنِس فقیٖرَس لَرِ رَژھ کھنٛڈ۔ اہن حظ۔ اوٚتَتھ تام اوس نہٕ بہٕ جسارت کران حظ۔ اہن حظ۔ اَمہِ پَتہٕ حظ چھُ بٲتھ ییٚلہِ روٚو لوٚگ، بہٕ گوس آب در آب۔ بہٕ چھُس دَپان، پانہ وۄنۍ کیٛاہ بَنہِ؟ گوٚو تھوڑا چھُ گژھان۔ بَڑٕ گٔیَم شِورِنٛگ، نہ حظ، بہٕ عٲرقَن سرٛان، وَندٕ اوس، پھٮ۪رَن اوس لٲگِتھ، عٲرقہٕ سرٛان ووٚتھ مےٚ، یہِ تَری یِتھَے کٔنۍ فِکرِ۔ اہن حظ۔ بہرحال ییٚلہِ حظ کلام مۄکلیو تہٕ اَتہِ ؤتھۍ برادٔری بٲے ٲسۍ، اللہ تعالیٰ کٔرِن مغفرت، ثناء اللہ پُشوٗ صٲب اوس، بیٚیہِ ٲسۍ تہِ باقٕے باقٕے ٲسۍ، یار دوس محمد صبیٖر، محمد أمیٖن مسگر صٲب اوس، تہٕ یِم وٲتۍ، دوٚپُکھ، ہتا، یہِ ؤتھۍ أمِس محمد، دوٚپُس، ہتا بب، یہِ کُنٛز حظ کلام گوٚو، یہِ وارثی اقبال کُس گوٚو؟ اہن حظ۔ یہِ ووٚتھ دوٚپُن، "ہے، یہِ کیٛاہ چھُنہ برونٛٹھ کَنہِ بِہِتھ؟" اَدٕ کیٛاہ؟ نہ حظ، بہٕ گوس، آب چھُس بہٕ گوٚمُت اَمہِ سۭتۍ۔ اہن حظ۔ فقیٖرَس برونٛٹھ کَنہِ یہِ جسارت کرٕنۍ۔ جسارت کرٕنۍ۔ بوٗزتھا، اَتھ چھِ وَنان مٔلۍ دِ وارِ پٮ۪ٹھ کھسُن رٮ۪کہٕ زنٛگہٕ ہٮ۪تھ۔ اہن حظ۔ تِم آسہٕ نہٕ تارتھٕے تہٕ مگر أسۍ تہِ ٲسۍ شُری، اَسہِ دوٚپ بَلاے ژھٕنُس، یہِ بَنہِ تہٕ تہِ بَنہِ، وٕچھو کیٛاہ بَنہِ۔ أسۍ کرو کوٗشِش۔ بہرحال، برادٔری بٲے خۄش گٔے، کیٛاہ گٔے، اہن حظ۔ تہِ زانہِ تِمن پنُن حساب کِتاب۔ تہٕ تُہنٛدِس فقیٖر سُنٛد کیٛاہ روٗز حظ؟ تٔمۍ کیٛاہ ووٚن حظ؟ فقیٖرن میٲنۍ دوٚپُن، ہے، مےٚ وَنہٕ، مےٚ نہ توٚرُے اَمیُک لیٚکھتُے فِکرِ۔ اہن حظ۔ مےٚ دوٚپُس، ہَتہٕ حظ بَب، بہٕ وَنَے کَتھ۔ دوٚپُن، کیٛاہ؟ مےٚ دوٚپُس، یہِ حظ چھُ کلامہٕ تھوٚد، ژےٚ نہ حظ تَری فِکرِ۔ ہَتہٕ حظ، أمِس آسہِ زبردست اَسُن آو، مےٚ تہِ آو زبردست اَسُن۔ اہن حظ۔ مےٚ چھُ گۄڈٕنیُک جوک کوٚرمُت پنٛنِس فقیٖرَس سۭتۍ۔ مگر یہِ ووٚتھ اورٕ۔ اہن حظ۔ سُہ اوس بَڑٕ تھدِ پایُک درجُک۔ نہ حظ، تٔمِس کیٛاہ اوس وَنُن؟ نہ حظ۔ کلامَن منٛز چھُ یِوان لَبنہٕ تِم کَمہِ درجٕکۍ اِنسان چھِ ٲسۍمٕتۍ حظ۔ یہِ ووٚتھ اورٕ، دوٚپُن، ہے، کیٛاہ وَنَے؟ دوٚپُن، نہ، مےٚ وَنہٕ توتہِ یہِ شعر کیٛاہ چھُ، لیٚکھتُک شعر کیٛاہ چھُ؟ غرض اوسُس نہٕ یہِ وَننَس کینٛہہ، نَتہٕ اوس نا تٔمۍ بوٗزمُت۔ اہن حظ۔ غرض ٲسۍ تِم أمِس پَنٕنۍ یِم اولاد بوزناوٕنۍ۔ بوزناوٕنۍ۔ مقصد اوس تٔمۍ سُنٛد تی۔ بہٕ ووٚتھُس، مےٚ دوٚپُس، ہَتہٕ حظ، بہٕ حظ وَنہٕ۔ یہِ حظ چھُ وَنان، چرکہٕ نیٖنَس برق رفتارن۔ اہن حظ۔ یہِ وارثی اقبال لوٚگ داوَس أتی۔ أتی۔ آب کٔرنَس أمۍ رموٗز دارن، رویہِ ہاوتم دُبارٕ لٔتی۔ لٔتی۔ دِل نیوٗم چٲنۍ انہارن، انہارن۔ رویہِ ہاوتم دُبارٕ لٔتی۔ یۄس یہِ کَتھ اوسَے بہٕ ژےٚ وَنان، یہِ واجب الوجوٗدٕچ، یہِ چھُ تٔمۍ سُنٛدُے انہار۔ انہار۔ یہِ کیٛاہ چھُ؟ تٔمۍ سُنٛدُے انہار۔ تٔمۍ سُنٛد۔ گۄڈٕ گژھِ نا اَتٮ۪تھ یہِ مطمئن گژھُن۔ اہن حظ۔ اَدٕ کیٛاہ؟ کیٛازِ یُس ییٚتیُک چھُ آسان، تٔمِس چھُ توٗرۍ گژھُن۔ توٗرۍ گژھُن حظ۔ یُس ییٚتیُک چھُ آسان، تٔمِس چھُ توٗرۍ۔ کُلُّ شیءٍ یرجع الی اصلہ۔ اصلہ۔ اللہ تعالیٰ سٕنٛدۍ یِم صفات، نام تہٕ اسما چھِ، اہن حظ۔ یِم چھِ سٲری یَتھ وحدتس منٛز شُمار۔ اہن حظ۔ یِم کیٛاہ چھِ؟ سٲری یَتھ وحدتس منٛز شُمار۔ ییٚمہِ وحدت کہِ بازرٕ مٔنٛزۍ اَتھ چھُ کلمہٕ تہِ، کلام تہِ، اہن حظ۔ نٮ۪ماز تہِ۔ گۄڈٕ وَنَے ژےٚ بہٕ، عام طور پر چھِ اَسہِ وَنان الزام۔ یِتھ پٲٹھۍ حظ اَکھ چیٖز چھُ یِوان لَبنہٕ حظ، کمنٹ باکسَن منٛز تہِ چھِ کینٛہہ سوال یِوان۔ مےٚ کھول اوترٕ تُہُنٛد کلامہٕ اَکھ کھول اَسہِ پنٛنہِ چینلہِ پٮ۪ٹھ، دِلشاد کشمیٖری چھِ اَسہِ چینل حظ چلان۔ تَتھ پٮ۪ٹھ کھول اَسہِ کلامہٕ اَکھ تُہُنٛد حظ۔ پَتہٕ حظ اوس أکۍ، ناو بَنہِ نہٕ وَنُن کینٛہہ، أکۍ برادرَن اوس تَتھ پٮ۪ٹھ لیوٗکھمُت کمنٹ، ہے، دوٚپُن، ہے، یِم نہ حظ چھِ نٮ۪مازَن ہٕنٛدۍ پابنٛد آسان، اَتھ منٛز کۭژاہ حقیٖقت چھِ حظ؟ نہ، یہِ چھِ غلطی۔ اہن حظ۔ یہِ چھِ غلطی۔ وٕچھ حظ، میٲنۍ فقیٖرن ووٚن، دوٚپُن، یُس نٮ۪مازِ کرِ اِنکار، سُہ چھُ جٲہِل۔ اہن حظ۔ اِنکار نٮ۪مازِ چھُے جٲہِلس تَے، بے زان اُمیدوار لعنتس۔ لعنتس۔ بے زان چھُ اُمیدوار لعنتس، اہن حظ۔ مگر اِنکار چھُ نٮ۪مازِ جٲہِلس۔ اہن حظ۔ نٮ۪مازِ بقا چھُے رحیٖم فقیٖرسے۔ اہن حظ۔ فاش کٔرِتھ گوم بالہِ مسے۔ کٔمۍ ووٚن، کُس وَنہِ، کَتٮ۪تھ وَنہِ نٮ۪ماز مسا پٔرِو؟ مُفتی، معلم، عٲلِم، ہے، أمۍ نسا چھِ نٮ۪مازٕے پَران۔ ژٕ وٕچھ حظ گۄڈٕنٮ۪تھ اُمتِ رسول صلی اللہ علیہ وصحبہ وسلم۔ صُبحس چھِ اسلام آبادس منٛز بانگہٕ گژھان مسجدن منٛز۔ اہن حظ، چھِنہ گژھان۔ الصلاۃ خیر من النوم۔ ہا؟ نِندرِ کھۄتہٕ چھو نٮ۪مازٕے بہتر۔ نٮ۪ماز۔ تَلہٕ حظ کُس چھُ آسان مسجدن منٛز؟ عام ترٛاو حظ وارثی أتتھٕے۔ اہن حظ۔ ژٕ ترٛاوُکھ حظ عام۔ کٕہٕنۍ چھُنہٕ آسان مٔشیٖدن منٛز۔ یِم نہٕ نٮ۪ماز پران، تِمٕے چھِ کران مُخالفت۔ اہن حظ۔ تِمٕے چھِ کران۔ مُخالفت حظ۔ بیٚیہِ چھُ اَسہِ أکۍ حظ ییٚتہِ، سُہ چھُ بانڈی پورہُک، یہِ کُس تام سُہ مولوی صٲب چھا کیٛاہ چھا سُہ، اہن حظ۔ تٔمۍ تہِ چھُ زبردست لیوٗکھمُت اَتھ وارثین ہٕنٛدِس اَتھ پٮ۪ٹھ، یہِ نہ یہِ، یِم نسا چھِنہٕ نٮ۪ماز پران، یِم نسا چھِنہٕ قۄربان کران، یِم نسا چھِنہٕ باقٕے چیٖز کران۔ سُہ کُس اِنسان آسہِ یُس دیٖنس منحرف آسہِ؟ سُہ کُس اِنسان آسہِ یُس رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس نٮ۪مازِ کرِ اِنکار؟ اِنکار حظ۔ عاشق گوٚو سُہ، ییٚمِس معشوق سٕنٛز ہر کانٛہہ ادا پسنٛد آسہِ۔ سۄ ٹیٚٹھ آسہِ، مٔدٕر آسہِ، ژوٚک آسہِ، یِژھ آسہِ، تِژھ آسہِ۔ أمۍ سٕنٛز گژھِ ہر کانٛہہ ادا پسنٛد آسٕنۍ۔ بہٕ چھُس وَنان تٔمِس اِنسانَس، ییٚمۍ یہِ پمپلیٹ کوٚرمُت آسہِ، یا وارثین خلاف کانٛہہ اَتھ پٮ۪ٹھ ووٚنمُت آسہِ، یِم نسا زانن نہٕ نٮ۪مازٕے، باقٕے چیٖز کٔرِنۍ آسن نہٕ زانمٕتۍ۔ سُہ درٛاوا بازرَس منٛز گۄڈٕ تحقیٖقات کرنہِ، یہِ رسول اللہ صلی اللہ علیہ وسلم سُنٛد فرمان چھُ۔ اہن حظ۔ گۄڈٕ کر تحقیٖقات۔ اَدٕ اگر ژٕ لَبہِ ہَن کانٛہہ گۄناہ گار، تَمہِ پَتہٕ چھُے نہٕ سُہ ژےٚ پھاسہِ کھالُن۔ اہن حظ۔ ژےٚ چھُے تٔمِس نصیحت کرٕنۍ۔ اہن حظ۔ کِنہٕ ژےٚ چھُے پَنُن ناو چمکاونہٕ خٲطرٕ کِتابَن ہُنٛد بازر کٕنُن؟ بہٕ چھُس وَنان نٮ۪مازِ پٮ۪ٹھٕے وَنہٕ بہٕ بیٚیہِ۔ اہن حظ۔ ہے، قۄربان نہ سا زانہِ نہٕ، کیوں نہیں کریں گے قربان؟ وۄنۍ دَپ نٮ۪ماز۔ نٮ۪ماز چھِ برحق۔ برحق حظ۔ نٮ۪ماز چھِ، برحق حظ۔ یہِ چھِ ہر کٲنٛسہِ اِنسانَس پَرٕنۍ۔ سُہ کیٛازِ آسہِ نہٕ آسمانَس پٮ۪ٹھ وُڑوُن؟ اہن حظ۔ کوتُر کوتاہ تہِ آسمانَس پٮ۪ٹھ وُڑِن، اہن حظ۔ لاسٹَس چھُ زٔمیٖنَس پٮ۪ٹھ بیٚیہِ واتُن۔ واپس وَسُن حظ۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر ستن زٔمیٖنَن نَوَن آسمانَن معراج۔ معراج۔ سدرۃ المنتہیٰ قاب قوسین او ادنیٰ کوٚرُکھ معراج۔ تَمہِ پَتہٕ پیوٚو بیٚیہِ زٔمیٖنَس پٮ۪ٹھٕے واتُن۔ واپس یُن حظ۔ ازواج مطہرات ٲسۍ گرِ، اہن حظ۔ خضر باغ ٲسۍ گرِ، اہن حظ۔ خلافت ٲس گرِ، شاہنشاہان اوس گرِ، رسالت ٲس گرِ، پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ ٲسۍ یِم پکان۔ لہذا نٮ۪ماز ما ترٛٲو، نٮ۪ماز چھِ ہر صوٗرتس منٛز، ہر حالتس منٛز ہر کٲنٛسہِ پرٕنۍ۔ یۄس یہِ نٮ۪ماز چھِ أسۍ پران، اہن حظ۔ یہِ چھِ نٮ۪مازِ حقیٖقت۔ اہن حظ۔ حقیٖقتٕچ نٮ۪ماز چھِ یِہوٚے۔ یہِ حقیٖقتٕچ گۄڈٕ تُہی وَنان چھِو، دَپان چھِو، ہے، یِم ہسا چھِ وَنان، ہے، یِم ہسا چھِ قۄربٲنی تہِ نہ، کران۔ گۄڈٕ بوٗزِو تُہۍ، یۄس یہِ حقیٖقتٕچ نٮ۪ماز چھِ، یہِ گژھِ گۄڈٕ أمِس کٲمِل گژھٕنۍ۔ اہن حظ۔ یہِ گژھِ گۄڈٕ أمِس کٲمِل گژھٕنۍ حظ۔ کٲمِل کِتھ کٔنۍ گژھٮ۪س؟ ییٚمہِ ساتَن یہِ دِل أمِس تَس کُن رجوٗع گژھِ، یَس سُنٛد یہِ ذِکِر کَرُن چھُ۔ اہن حظ۔ أمِس گژھِ خشوع خضوع پٲدٕ گژھُن۔ یوٗت کال نہٕ أمِس یہِ تَس کُن رجوٗع گژھِ اَتھ نٮ۪مازِ اَندَر، اہن حظ۔ یہِ بَنہِ نہٕ أمِس کٲمِل کینٛہہ۔ یہِ چھَنہٕ تیٚلہِ کٲمِل نٮ۪ماز کینٛہہ، یہِ چھِ واپَس یِوان۔ بہرحال، اَسہِ چھِ پَرٕنۍ۔ نہ حظ، پَرٕنۍ چھِ۔ اَسہِ چھِ نٮ۪ماز پَرٕنۍ۔ پَرٕنۍ حظ کُنہِ تہِ صوٗرتَس منٛز۔ پَتہٕ گوٚو، اَمہِ پَتَن چھِ بیٛاکھ نٮ۪ماز، نٮ۪مازِ عشق۔ عشق۔ نٮ۪مازِ عشق۔ نٮ۪مازِ عشق چھےٚ کیٛاہ؟ نٮ۪مازِ عشقس منٛز چھُ عاشق، اہن حظ۔ تہٕ تسُنٛد معشوق۔ معشوق۔ اوٚتتھ تام چھُس بہٕ غٲبانہٕ أمِس سجدٕ کران۔ اہن حظ۔ یہِ چھِ نٮ۪مازِ حقیٖقت۔ غٲبانہٕ سجدٕ کرُن کیٛاہ چھُ؟ بہٕ چھُس غٲبانس منٛز دپان، یہِ چھُم برونٛٹھ کنہِ، بہٕ چھُس أمِس سجدٕ کران۔ اہن حظ۔ بہٕ اگر نہٕ وٕچھان، سُہ بوزنہٕ چھُ یِوان، تٔمِس چھُس بہٕ بوزنہٕ یِوان۔ بوزنہٕ یِوان۔ یہِ چھُ حق۔ مگر یُس یہِ نٮ۪مازِ عشق چھِ، اہن حظ۔ اَتٮ۪تھ چھُ عاشق تہِ پانے برونٛٹھ کنہِ، معشوق تہِ پانے برونٛٹھ کنہِ۔ یہِ چھِ نٮ۪مازِ ہٕنٛز انتہا۔ انتہا۔ یہِ چھِ نٮ۪مازِ ہٕنٛز انتہا۔ پتہٕ گوٚو قۄربٲنی۔ قۄربٲنی چھُ ہر کانٛہہ مُسلمان، أمِس پٮ۪ٹھ چھُ لٲزم فرض۔ اہن حظ۔ یہِ چھِ کرٕنۍ قۄربٲنی۔ کیٛازِ کرِ نہٕ؟ أسۍ چھِنہ کران۔ أمۍ صاحبن چھُ کِتابہِ منٛز لیوٗکھمُت، یہِ ہسا چھِ قۄربٲنی تہِ کرنٕے۔ کرنٕے۔ تَلہ یارا، ژٕ نیر تہٕ اَسہِ برونٛٹھ کُن یہِ تہٕ بہٕ وٕچھِ تہٕ اَسہِ چھا قۄربان کران کِنہٕ نٮ۪ماز چھا پران کِنہٕ کِہیٖنۍ نہٕ۔ ژٕ درٛایکھا بازرس منٛز گۄڈٕ پوٚز تاپُس نٔنراونہِ؟ نٔنراونہِ۔ ژٕ وٕچھ زِ گۄڈٕ یِم چھا کھوج چھُ ضروٗری۔ کھوج حظ چھُ ضروٗری۔ کھوج کرُن، ژےٚ کوٚرتھا کھوج، ژےٚ تُجِتھ تہٕ لیٚچھِتھ کِتابہ، ژےٚ ژھٕنِتھ بیٚیِس نستہ ژٔٹِتھ، کلہیرا ژٔٹِتھ، دوٚپُتھ بہٕ بنیوس مُفتی، سۄ چھَنہٕ دٔلیٖل۔ اِنسان گوٚو سُہ، اگر کانٛہہ واضح طور پر کانٛہہ قٲتِل گژھِ ثٲبِت، اہن حظ۔ اَتھ چھُ مُجادل لگان۔ أسۍ ٲسۍ تٔمِس فرض ناد دِتھ اَنٕنۍ، ناد دِتھ اَتھ وَنُن، نصیحت کرٕنۍ اَسہِ باسہِ یہِ زیُٹھ۔ سُہ دَپہِ اَسہِ، ہے، تُہۍ ہسا چھِو یِتھ کٔنۍ، تُہۍ ہسا چھِو یِتھ کٔنۍ گوٚبرا، یہِ چھِ یِم چیٖز چھِ کوتاہی غلط۔ کٔرۍتو دوٗر۔ یہِ کوتاہی کٔرۍتو دوٗر۔ أسۍ تہِ وَنہٕ ہاو تٔمِس پننہِ طرفہٕ یہِ، یِتھ کٔنۍ چھُ مسلہٕ۔ یِتھَے کٔنۍ گوٚو ییٚمہِ برونٛٹھ مسلہٕ اَکھ، ییٚتہِ حظ، ییٚتہِ گامَس أکِس منٛز، پیٚیہِ مےٚ ناو یاد، مےٚ چھُ مشرف حظ گوٚمُت واریاہ۔ تَتہِ ووت مولوی صٲب یِتھَے کٔنۍ مٔشیٖد منٛز، ہے، نٮ۪مازٕے چھِنہٕ یِم پَران۔ اہن حظ۔ نہ حظ، پَتہٕ تُلۍ مےٚ نفر زٕ ژور سۭتۍ، وٲتۍ أسۍ اور حظ، اور سرینگرٕ بۄن کیٛاہ چھِ؟ وۄنۍ مہ کٔرِو تُہۍ علاقُک ذِکِر حظ کینٛہہ تہٕ وۄنۍ تھٲیِو پردس اندرٕے۔ بوٗزِو تُہۍ، تَتہِ گٔے پَتہٕ مولوی صٲبَس نِش أسۍ، سُہ مولوی صٲب اوٚنُس پَتہٕ ناد دِتھ۔ اہن حظ۔ پَتہٕ کٔر تٔمِس اَسہِ نصیحت، اَسہِ دوٚپُس، "گوٚبریا، یِتھ کٔنۍ چھِ دٔلیٖل، أسۍ کیٛازِ چھِنہٕ نٮ۪ماز پَران؟ سانہِ نٮ۪مازِ کیٛاہ چھُ مسلہٕ؟" پَتہٕ مون تٔمۍ، پَتہٕ ہیٚژ تٔمۍ معٲفی، حالانکہِ سُہ کوٚڑُکھ پَتہٕ تَتہِ۔ اہن حظ۔ ہُمۍ مولوی صٲب، حالانکہِ جماعت اسلٲمی ٲسۍ تِم، دوٚپُن، "نہ حظ، تُہۍ چھِو صحیح وَنان۔" تِمن ہٲو اَسہِ وارثیتٕچ دٔلیٖل تہِ، کِتاب تہِ، باقٕے چیٖز تہِ سورُے تہِ۔ اَسہِ دوٚپُکھ، یِتھ کٔنۍ چھُ مسلہٕ۔ یِتھ پٲٹھۍ حظ باقین محفلہِ سماہن منٛز چھِ أسۍ وٕچھان حظ، ابتدا چھُ گژھان حظ، اکھ فنکار چھُ تُلان نعام صٲبُن کلام، یا چھُ تُلان شمس صٲبُن کلام، یا چھُ تُلان سۄچھ صٲبُن کلام حظ۔ تُہنٛدٮ۪ن محفلن منٛز تہِ چھِ حظ گژھان تِتھے پٲٹھۍ شروٗعات حظ؟ مےٚ توٚر نہٕ فِکرِ ژٕ کیٛاہ چھُکھ وَنان۔ کلام سۭتۍ چھِ شروٗعات گژھان۔ اہن حظ، بہٕ چھُس دَپان کٲشِر پٲٹھۍ چھُ تُلان، تُہۍ چھِوا تُلان گۄڈٕ نعام صٲبنُے کلام چھُوا تُہۍ پرناوان؟ یہِ نہ چھُ ضروٗری کِہیٖنۍ۔ اہن حظ۔ یہِ کیٛاہ ضروٗری چھُ؟ اَسہِ چھُ پننِس مرشد سُنٛد کلام خۄدایَس حوالہٕ واریاہ۔ اہن حظ۔ أسۍ چھِ کران، ابتدا چھُو تُہۍ کران پننِسٕے مرشد پاک سٕنٛدِس اور لٲزم تہِ چھُ تی۔ اہن حظ۔ اور حق تہِ چھُ تی مےٚ واتان۔ اہن حظ۔ تِکیٛازِ گۄڈٕنیتھ چھُ مےٚ وٕچھُن میٛٲنی مرشدن کیٛاہ ووٚن مےٚ۔ اہن حظ۔ اگر مےٚ تٔمۍ کانٛہہ کتھ ؤنۍ، بہٕ ہٮ۪کہٕ مرشدس گٔژھِتھ، ہتہٕ حظ یہِ کیٛاہ گوٚو؟ وۄنۍ اگر بہٕ نعام صٲبُن گۄڈٕ پرٕ، اہن حظ۔ پتہٕ تٔر نہٕ مےٚ کتھ فِکرِ، بہٕ کتہِ گژھٕ نعام صٲبس نِش؟ ہٮ۪کا گٔژھِتھ؟ نہ حظ، کتہِ؟ لہذا کٔرِو، چھُ ادب تہِ ونان، محبت تہِ ونان، یی کہِ تُہۍ کٔرِو کٲم، تُہۍ کٔرِو گۄڈٕ پننِسٕے مرشد سُنٛد یہِ تٔمۍ ووٚنمُت چھُو تہِ پیش۔ اہن حظ۔ سُے تگِوٕ تۄہہِ سمجھُن تہِ۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ تُلکھ رٹان تورات ورق اتھس کٮ۪تھ۔ اہن حظ۔ رسول اللہ صلی اللہ علیہ وسلم کوٚرُس تنبیہ۔ دوٚپہَس، "ہے عمر، ژےٚ کَتھ کُس تُلُتھ تورات ورات؟ ژےٚ قرآن چھُے برونٛٹھ کَنہِ، ژےٚ وٕنکیٚنَس قرآن چھُ۔" بہٕ چھُس نہٕ دَپان نعمہٕ صٲبَن ہُمو ووٚن نہٕ کینٛہہ، تِمو کوٚر بُلند تریٖن مقام پیش۔ تِمو ؤنۍ سٮ۪ٹھاہ وحدت الوجود چھُکھ تِمو واریاہ، واریاہ دٔلیٖل تام، ہیوٚر تامَتھ۔ تہٕ مگر مےٚ چھُ فرض حض پننہِ جایہِ پننِسٕے کٲملہِ سٕنٛدِس عروج دیُن۔ اور یہِ چھُ حق تہِ۔ یہِ چھُ حق۔ پتہٕ گوٚو ہُہُنٛد بوزنس چھُنہٕ اِنکار کینٛہہ۔ اِنکار کینٛہہ حض۔ نہ حض، اِنکار کُس کرِ؟ یِتھ پٲٹھۍ حض باقٕے کٲنٛسہِ فقیٖرس چھِ گژھان حض، سُہ چھُ پتہٕ لاسٹس ونان، دپان، "ہے، مےٚ ہسا چھُ پنٕنۍ پیرن دیُتمُت خطِ ارشاد حض۔" اتھ وارثی سلسلس منٛز چھُ یہِ خطِ ارشاد، أمِس چھا کینٛہہ دٔلیٖلا ؤلیٖلا حض؟ ییٚتہِ چھُنہٕ وارثی سلسلس منٛز چھُنہٕ حقیٖقتس منٛز خطِ ارشاد کینٛہہ حض۔ نہ چھِ ییٚتہِ گٔدی نشیٖنی۔ اہن حض۔ البتہ اکھ چیٖز چھُ، سٲنِس فقیٖر سُنٛد قول چھُ یہِ کہِ سُہ ہیٚکہِ کَتھ پَکنٲوِتھ برونٛٹھ، ییٚمِس کَتھ پھۄلہِ۔ اہن حض۔ ییٚمِس یہِ باغ پھۄلہِ۔ پَتہٕ اگر وۄنۍ فقیٖر سُنٛد اِجازت تہِ آسٮ۪س، سُہ چھُ زیادَے درست۔ زیادَے۔ سُہ چھُس زیادَے درست۔ تہٕ تۄہہِ کَتھ پٮ۪ٹھ ووٚنوٕ یہِ؟ مےٚ ووٚن اَمہِ موٗجوٗب حض، ییٚتہِ چھُ گژھان واریاہَن فقیٖرَن نِش، پَتہٕ چھُ وَنان سُہ، دَپان چھِ، "مےٚ ہسا چھُ پَنٕنۍ فقیٖرَن دیُتمُت خطِ ارشاد، بہٕ ہسا چھُس تختَے نشیٖن تٔمۍ تھوٚومُت حض۔" باقین سلاسلن منٛز حض چھُ، باقین سلاسلن منٛز چھُ، مگر یتھ منٛز چھُنہٕ تہِ، اہن حض۔ یتھ منٛز چھُنہٕ تہِ کینٛہہ۔ حالانکہ میٲنِس فقیٖرس ووٚن پنٕنۍ فقیٖرن نیرٕ بازر۔ اہن حض۔ باضٲبطہٕ اجازت دِتھ۔ تۄہہِ چھُو پنٕنۍ فقیٖرن دیُتمُت حُکُم؟ اوا، اوا۔ پیٖر مریدی تہِ تۄہہِ پننِس فقیٖر سٕنٛدِ حیٲتی منٛزٕے کٔرمٕژ؟ اوا، اوا، اوا۔ کلام تہِ لیکھمٕتۍ پننِس فقیٖر سٕنٛدِ فقیٖر سٕنٛدِ حیٲتی منٛزٕے سورُے کوٚرمُت۔ اہن حض، یِتھ پٲٹھۍ حض بیٛاکھ اکھ ضمنی سوال چھُ مےٚ حض پننہِ جایہِ۔ یِتھ پٲٹھۍ دیوہ شریٖف چھِ أسۍ منٛزٕ گژھان حض، بہٕ چھُس نہٕ حقیٖقتس منٛز گوٚمُت کینٛہہ، بوزنہٕ پٲٹھۍ بوٗز مےٚ لُکن نِش حض، تِمن چھِ آسان تِم نارنگی پلو حض لٲگِتھ، یتھ أکِس عام لہجس منٛز ونو، دپان چھِ پتہٕ واریاہ لُکھ، "ہے، یہِ ہسا چھُ تھوڑا سُہ گۄسوٲنۍ کلر ہیوٗ حض۔" یہِ کیٛازِ چھُ تِمن آسان حض؟ تِم کیٛازِ دِوان زیادٕ ترجیح اتھ کلرس حض؟ گۄسوٲنۍ کلر چھُنہٕ سُہ آسان۔ اہن حض۔ گۄسوٲنۍ کلر چھُنہٕ یہِ آسان۔ چوٗنٛکہِ جناب حضرت وارث پاک اعظم اللہ ذکرہ، ییٚمہِ ساتہٕ تِم بچپن پانسٕے منٛز 14 ؤرسی گٔے تِم حجس۔ اہن حض۔ بہٕ وَنہٕ تۄہہِ ژھۄٹِس منٛز یہِ حج گٔژھِتھ یُس یہِ اَتہِ چھُ احرام پٮ۪وان لاگُن۔ اہن حض۔ چوٗنٛکہِ یُس تِمو احرام زیبہِ تن تَمہِ ساتہٕ کوٚر، اہن حض۔ سُہ وول نہٕ تِمو پتہٕ دُبارٕ پننہِ جسمہٕ مُبارکہٕ پٮ۪ٹھ پتھر۔ دوٚپُکھ، "اب دنیا کی لباس کو پھینک دیا، دنیا کا لباس ادھر ہی۔ اب یہ آخرت کا لباس ہے، اب ہاں یہی ہمارے ساتھ ہے۔" سُہ اوسا تَمہِ ساتہٕ تہِ یِہوٚے نارنگی کلرُک؟ نہ، نہ، نہ۔ لباس حض یُس حجس منٛز آسان چھُ، یعنی کہِ احرام اوس کفن، کفن، سفید کلرُک سفید حض۔ کفن، آ۔ اہن حض۔ پتہٕ کِتھ پٲٹھۍ گوٚو یہِ کنوٲرٹ اتھ نارنگی کلرس منٛز؟ آ، بوٗزِو، بوٗزِو۔ یہِ کوٚروٕ تۄہہِ اصل پٲٹھۍ یہِ کتھ، تَمہِ سۭتۍ نیرِ کتھِ واش تہِ۔ چوٗنٛکہِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس روضس پٮ۪ٹھ چھِ اَکہِ لٹہِ جناب حضرت وارث پاک آسان۔ اہن حض۔ بلا تشبیہ آرام ترٲیِتھ۔ اتہِ چھِ رسول اللہ صلی اللہ علیہ وسلم یِوان خوابس منٛز آیا، دیدن آیا، کِتھ کٔنۍ آیا، یہِ ہٮ۪کو نہٕ وضاحت کٔرِتھ کینٛہہ، البتہ ملاقات چھُ گژھان۔ گژھان۔ تِم چھِ ونان جناب حضرت وارث پاکس یہِ کہِ، اے میانہِ اولادٕ، یہِ سفید لباس چھُ ژےٚ کوٚرمُت، یہِ کڑ نٮ۪بر۔ اہن حض۔ تِکیٛازِ یتھ چھُ حُکم شریعتس منٛز، اگر اتھ منٛز کانٛہہ چیٖز چانہِ دٔسۍ مرِ، کرٛوم کرٛیٖل چھُ آسان۔ کیوٚم کرٛیٖل مرِ، اہن حض۔ ژےٚ چھُے قۄربان کرُن۔ ژےٚ چھُے قۄربان کرُن۔ اتھ کٔرِو رنٛگ تبدیٖل۔ اتھ کٔرِو رنٛگ تبدیٖل۔ پتہٕ چھُ سرکارِ وارث پاکو تِموٕنۍ تِہنٛدسٕے فرمانس پٮ۪ٹھ یہِ رنٛگ کوٚرمُت، تِکیٛازِ رسول اللہ صلی اللہ علیہ وسلمن اوس یہِ زرد رنٛگ زبردست پسنٛد۔ اہن حض۔ تہٕ یِمو تہِ کوٚر پتہٕ یِہوٚے رنٛگ اختیار۔ اتھ چھُ بیک گراوُنٛڈ اصلی یِہوٚے۔ آ، اتھ چھُ بیک گراوُنٛڈ یِہوٚے۔ ییٚمہِ ساتہٕ جناب حضرت وارث پاک درگہِ صٲبنِس روضس پٮ۪ٹھ گژھن وٲلۍ ٲسۍ، اہن حض۔ تتہِ کِس تٔمِس مُجاورس آو تمہِ دۄہ خوابہٕ مٔنٛزۍ دستگیٖر صٲب، دوٚپنس، "سون اولاد چھُ یور پکان۔ اہن حض۔ أمۍ سٕنٛدِ خٲطرٕ کرکھ احرام اتہِ پیش۔" تٔمۍ تہِ اوس تھوٚومُت زرد احرامٕے تٔمۍ سٕنٛدِ خٲطرٕ۔ وۄنۍ چھُ عموٗماً کُنہِ کُنہِ ساتہٕ مُقامو مُطٲبِق کُنہِ ساتہٕ سبٕز لاگان۔ اہن حض۔ کُنہِ ساتہٕ لاگان چھِ سبٕز حض۔ سبٕز۔ تہٕ نتہٕ چھُ عام طور پر زرد احرامٕے پیش۔ تہٕ وارث پاکو چھُ لوگمُت سۄرخ احرام تہِ۔ یَتھ سۄرخ احرام تہِ۔ سۄرخ احرام چھُ لوگمُت تِمو عاشوٗرہٕکٮ۪ن 10 دۄہن۔ تِکیٛازِ کربلہٕچ یاد کرنہٕ خٲطرٕ، حسنن حسینن ہُنٛد یہِ شہیٖد گژھنُک، اتھ مُتعلق چھُ تِمو لوگمُت یہِ تِمن دۄہن یہِ قۄربان، یہِ نہ یہِ احرام سۄرخ، باقٕے چھُنہٕ، باقٕے چھُ احرام چھُ، یہِ چھُ ٲخری لباس۔ اہن حض۔ دنیا کو چھوڑو، آخرت کو پکڑو۔ اہن حض، یِتھ پٲٹھۍ خان صٲب، اَسہِ کٔر تۄہہِ سۭتۍ آز واریاہ کَتھ حض، وۄنۍ چھُ مےٚ لاسٹ اَکھ سوال حض۔ ؤنۍ تو۔ وٕنکیٚس چھِ تِم تہِ حض فقیٖر، یِم فقیٖرٕکۍ جامہٕ لٲگِتھ لُکَن چھِ دھوکہٕ حض دِوان حض۔ کیٛاہ گژھِ أکِس فقیٖر سٕنٛز پہچان آسٕنۍ حظ؟ کِتھ پٲٹھۍ ننہِ حظ یہِ حظ چھُ پٔزۍ پٲٹھۍ فقیٖر حظ؟ وٕچھ حظ، اِنسان چھُ پرٛزناوُن حظ سٮ۪ٹھاہ مُشکِل۔ اہن حظ۔ سٮ۪ٹھاہ مُشکِل۔ أکِس اِنسانَس یُس فقیٖری ہُنٛد دعویٰ کَرِ، اہن حظ، تہٕ بازرَس منٛز نیرِ تہٕ رٕژ وَتھ زان لُکَن کَرناونٕچ کوٗشِش کَرِ، تٔمِس منٛز گژھن تِتی اوصاف تہِ آسٕنۍ۔ اہن حظ۔ اوصاف گژھن آسٕنۍ، سُہ گژھِ آسُن ہر کُنہِ رنٛگَس منٛز صاف۔ اہن حظ۔ دیٖنی طور تہِ گژھِ آسُن سُہ صاف، تہٕ أنٛدروٗنی طور ہیٚکہِ نہٕ تٔمِس یِتھ کٔنۍ کانٛہہ وٕچھِتھ، چوٗنٛکہِ ظٲہِر چھُ سٲری ناپان۔ اہن حظ۔ گۄڈٕنیتھٕے گوٚو سُہ فقیٖر، ییٚمِس اَتھٕ مۄٹھ وۄٹھِتھ آسہِ، ہاتھ اِسترا۔ اِسترا گژھِ نہٕ آسُن کینٛہہ۔ نہ، منٛگُن گژھِ نہٕ فقیٖر آسُن کینٛہہ۔ اَتھٕ گژھِ فقیٖرَس آسُن یِتھ کٔنۍ۔ پَتھ گوٚو، پننہِ دِلہٕ رضٲیی حساب اَنہِ تٔمِس کانٛہہ کینٛہہ چیٖز۔ اہن حظ۔ از روزِ تحفہٕ۔ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، تہِ یہِ کٔرِو قبوٗل۔ قبوٗل۔ مگر ییٚمِس گژھِ نہٕ یہِ خٲہِش آسٕنۍ أنٛدٕرۍ کِنۍ، اَتھ طمعس تہٕ اَتھ نفسَس منٛز گژھِ نہٕ یہِ مُبتلا آسُن کینٛہہ کہِ مےٚ کیٛاہ اَنن نفر ژور کانٛہہ چیٖز 10 تہٕ پَتہٕ کیٛاہ کھٮ۪مہٕ بہٕ یِمَن رۄپیہِ 10۔ جعل سٲزی، مکٲری۔ اہن حظ۔ یہِ تَتھ آسہِ، سُہ چھُ کارِ شیطان۔ اہن حظ۔ دھوکہٕ دِہی، سُہ چھُ کارِ شیطان۔ اہن حظ۔ سُہ چھُ کارِ یہِ لعنتی کار۔ اور فقیٖر سٕنٛدۍ کار گژھن آسٕنۍ فقیٖران۔ اہن حظ۔ فقیٖر سٕنٛدۍ کار کیٛاہ گژھن آسٕنۍ؟ پَنُن پَرُس، دوست، دُشمَن، سٲری گژھن تٔمِس یَکسان۔ اہن حظ۔ أمِس منٛز گژھِ نہٕ جہالت آسٕنۍ، أمِس منٛز گژھِ نہٕ تکبر آسُن۔ اہن حظ۔ أمِس منٛز گژھِ نہٕ آسُن حسد، أمِس منٛز گژھِ نہٕ آسُن بغض، أمِس منٛز گژھِ نہٕ آسُن کینہٕ۔ یِم چھِ اوصاف أکِس بہتریٖن اِنسان سٕنٛز۔ فقیٖری ہٕنٛدۍ اوصاف کیٛاہ وَنَے بہٕ ژےٚ؟ تِم چھِ گٔنٛزراوٕنۍ لایق چھِنہٕ تِم، تِم چھِ تیٚلہِ واریاہ۔ واریاہ۔ تیٚلہِ لَگہِ یَتھ دۄہ راتھ یَتھ چینلہِ تٔتھۍ سۭتۍ وَننَس، ییٚلہِ فقیٖری ہٕنٛدۍ اوصاف وَنو۔ وۄنۍ چھِ أسۍ نابکار گۄناہ گار یَتھ وَتہِ پٮ۪ٹھ درٛٲمٕتۍ۔ وۄنۍ اگر اَتھ اللہ تعالیٰ تھایہِ اِجابت، أسۍ تہِ چھِ کٲنٛسہِ تانۍ رٕژ کَتھ واتناوان بِلا معاوضہٕ۔ تِکیٛازِ سرکارو فرمو، محبت کرو، محبت کرو۔ محبت کرو۔ محبتہٕ سۭتۍ چھُ، محبتٕے چھُ۔ اہن حظ۔ أنۍ ایٖمان تہِ، محبتٕے چھُ، یہِ ہسا یہِ خۄداے سُنٛد فضل تہِ۔ فضل تہِ حظ۔ اَدٕ کیٛاہ۔ بہرحال سامعیٖن، یِم ٲسۍ وارثی محمد اقبال خان صٲب۔ سٮ۪ٹھاہ گوٚو دِل شاد حظ یِمن سۭتۍ اَسہِ یہِ کَتھ کٔر۔ اَسہِ گوٚو واریاہ زیادٕ دِل شاد۔ وۄمید چھِ تُہُنٛد دِل تہِ آسہِ، گژھِ شاد حظ یہِ کَتھ بوٗزِتھ۔ بیٚیہِ چھِ اَکھ مودبانہ گُزٲرِش حظ، اَسہِ سٲنۍ چینل چھِ حظ دِلشاد کشمیٖری چھُ یوٗٹیوٗبَس پٮ۪ٹھ حظ، بیٚیہِ چھُ اَسہِ تَمہِ علاوٕ تہِ فیس بُک پیج اَکھ، دِلشاد کشمیٖری فیس بُک پیج اَکھ تہِ چلان۔ اَسہِ کٔرِو فالو، اَسہِ چھُ تُہنٛدِ سپورٹٕچ واریاہ کینٛہہ ضروٗرت حظ۔ اَسہِ تھٲیِو پنٛنٮ۪ن دُعاہن منٛز یاد، اَسہِ تہِ چھُو تُہۍ دُعاہن منٛز یاد تھاوان حظ۔ اللہ تعالیٰ تھٲینو صحت سلامت اَسہِ سارنٕے حظ۔ تہٕ باقٕے والسلام، السلام علیکم۔ وعلیکم السلام۔